وعلى آله وصحبه أجمعين، أما بعد۔ عزیز القدر طالبات علم، اللہ سبحانہ و تعالیٰ سٕنٛدِ فضل و کرم سۭتۍ چھِ أسۍ وٕنکیٚس بلوغ المرام من أدلة الأحکام۔ برونٛٹھ پٔکِو گوٚبرا۔ کتاب الحدود پتہٕ چھِ وٕنکیٚس أسۍ کتاب الجہاد زیر درس۔ آز چھُ أسۍ انشاءاللہ حدیث عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ۔ اکھ سیکنڈ۔ آ، بالکل۔ حدیث نمبر وٕچھِو تُہۍ 1098۔ وعن عبد الرحمن بن عوف رضي الله تعالى عنه في قصة قتل أبي جهل۔ عبدالرحمن اور عبدالرحمن بن عوف مشہور عظیم صحابی رضی اللہ عنہ۔ تِم چھِ بیان کران، ابو جہل اسلامُک بوٚڑ بارٕ یُس دُشمن اوس، أمۍ سٕنٛدِس قتلہٕ کِس قصس متعلق چھِ فرمان۔ یاد تھٲیزِ گوٚبرا، یہِ چھُ عبدالرحمن بن عوف کران بیان رضی اللہ تعالیٰ عنہ۔ قال فابتدراه بسيفيهما۔ عبدالرحمن بن عوف چھُ بیان کران، فرمان، تِم دۄنوَے بٲے درٛاے، فابتدراه بسيفيهما، پنٕنۍ تلوار ہٮ۪تھ۔ یہِ چھُ مُراد زٕ صحابی، نوجوان صحابی، عمرو بن جموح، بیٚیہِ اوس معوذ بن افرا۔ ییٚلہِ یِمو دۄیو بایو ووٚن عبدالرحمن بن عوفس، چچا جان، یہِ ابو جہل کُس چھُ؟ یہِ چھُ رسول اللہ صلی اللہ علیہ وسلمس متعلق بُرٕ زبان کران استعمال۔ أسۍ ترٛاوو نہٕ یہِ کینٛہہ۔ اَمہِ پتہٕ چھُ عبدالرحمن بن عوف اشارٕ ہاوان، ہو کیٛاہ چھُ ابو جہل، ذلك ابو جہل۔ یہِ چھُ جنگِ بدرس متعلق۔ ابو جہل ییٚلہِ یِمو دۄیو صحابیو مور، اکھ ٲسۍ معاذ بن عمرو بن جموح، یاد رکھنا، بیٛاکھ صحابی ٲسۍ معوذ بن افرا۔ یِم دۄنوَے آیہِ رسول اللہ صلی اللہ علیہ وسلمن نِش۔ فأخبراه۔ برونٛٹھ پٔکِو، یہِ کٔرِو ٹٔرن حظ۔ فقال أيكما قتله۔ سبحان اللہ۔ فرموس، بس نبی صلی اللہ علیہ وسلم فرمو، تۄہہِ منٛز کٔمۍ مور ابو جہل؟ یِم ٲسۍ زٕ صحابہ، زٕ نوجوان صحابہ۔ آپ میں سے کس نے ابو جہل کا خاتمہ کیا؟ یہِ چھُ نبی صلی اللہ علیہ وسلم پرژھان یِمن۔ هل مسحتما سيفكما؟ کیٛاہ تۄہہِ کٔروٕ پنٕنۍ تلوار صاف، یعنی خوٗنہٕ سۭتۍ؟ قال لا۔ یِم دۄنوَے لٔگۍ عرض کرنہِ، نہ حظ۔ قال فنظر فيهما۔ فنظر فيهما۔ پس نبی صلی اللہ علیہ وسلم راوی کران بیان، تِمو ترٛوو یِمن دۄنوٕنی تلوارن نظر۔ فقال كلاكما قتله۔ فرموو، تۄہہِ دۄنوَیو چھُو ابو جہل مورمُت۔ فقضى بسلبه لمعاذ بن عمرو بن الجموح۔ یاد تھٲیزِ گوٚبرا۔ مگر ابو جہل سُنٛد سامان دِتُکھ، ابو جہل کا ساز و سامان معاذ بن عمرو کو دیا گیا۔ یِمن دِتُکھ، یِہنٛدِس دِنس منٛز کوٚرُکھ فٲصلہٕ۔ حالانکہ بظٲہِر ترے أمۍ سُنٛد دۄنوٕنی۔ مگر اہل علم چھُ بیان کران، اکھ صحابی، تِم گٔے شہیٖد أتھۍ جنگس منٛز۔ حضرت معوذ بن افرا، جو ابو جہل کا ایک قاتل تھا، ابو جہل کو جس نے واصل جہنم کیا، وہ بھی اسی جنگ میں شہید ہوئے۔ توے دِتُکھ ابو جہل سُنٛد یُس ساز و سامان اوس، مالِ غنیمت اوس، سُہ دِتُکھ معاذ بن عمرو بن جموح۔ چھا کانٛہہ لیکھن وول؟ تِکیازِ اکھ ساتھی گوٚو اتھ جنگس منٛز شہیٖد، اور امہِ پتہٕ روٗدۍ معاذ بن عمرو بن جموح، تٔمۍ سٕے دِتُکھ یہِ۔ متفق علیہ۔ وٕنکیٚس چھِ أسۍ پران بالخصوص مال غنیمت اور امیِکۍ احکام۔ برونٛٹھ پٔکِو گوٚبرا۔ حدیث نمبر، عمر چھُنہٕ کینٛہہ، یہِ چھُ عمر، آ، بالکل، جموح، جموح، آپ نے صحیح لکھا۔ وعن مکحول رحمہ اللہ ان النبی صلی اللہ علیہ وسلم نصب المنجنیق علی اہل الطائف۔ برونٛٹھ پٔکِو گوٚبرا، تُہۍ گوٚو واریاہ برونٛٹھ۔ اکھ کٔرِو پتھ۔ امام مکحول چھُ بیان کران، اور امام مکحول بہت بڑے امام، شامٕکۍ فقیہ ٲسۍ یِم، فلسطینٕکۍ بٔڑۍ فقیہ، بٔڑۍ صاحب علم و فضل ٲسۍ یِم۔ بلکہ امام ابو حاتم ونان، دپان، شامس منٛز وُچھ نہٕ مےٚ یُتھ کانٛہہ بوٚڑ عٲلم کینٛہہ۔ 113 ہجری منٛز چھِ یِم درٛامٕتۍ دُنیا منٛز۔ امام مکحول رحمۃ اللہ علیہ، یِم ٲسۍ عظیٖم تابعی۔ یِمے چھِ بیان کران کہِ نبی رحمت صلی اللہ علیہ وسلمو کوٚر اہلِ طائفن پٮ۪ٹھ منجنیق۔ تُہۍ کٔرِو سٲری لیکھنٕچ کوٗشِش۔ منجنیق چھُ اکھ سامان اکھ، امہِ سۭتۍ چھِ مکان وغیرہ منہدم گژھان۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر یِہوٚے سامان استعمال۔ یہِ چھُ جنگُک اکھ بوٚڑ اکھ انسٹرومنٹ، ویپن اکھ، یاد رکھنا۔ امہِ سۭتۍ چھِ بٔڑۍ بٔڑۍ قلعہٕ، بٔڑۍ بٔڑۍ دیوار، بٔڑۍ بٔڑۍ عمارتہٕ چھِ امہِ سۭتۍ ختم گژھان۔ یہِ چھُ کنٮ۪ن خٲطرٕ یِوان استعمال کرنہٕ۔ یِتھ کٔنۍ ماڈرن زمانس منٛز چھِ بٔڑۍ بٔڑۍ سامان آز، بٔڑۍ بٔڑۍ اسلحہ آز، مطلب ٹینکہٕ چھِ آز، بمبٲری چھِ آز۔ اگر ظُلمہٕ خٲطرٕ یہِ استعمال یی کرنہٕ، تیٚلہِ چھِ یہِ نعمت حض۔ البتہ یِمے چیٖز ہٮ۪کن، اگر یِم بے گۄناہن خٲطرٕ گژھِ استعمال، تیٚلہِ چھِ یہِ تبٲہی۔ سُہ ایٹم بم ٲسۍتن، نیوکلیر ویپن ٲسۍتن، باقٕے چیٖز ٲسۍتن، نبی صلی اللہ علیہ وسلمو کوٚر یہِ امہِ خٲطرٕ استعمال۔ المنجنیق۔ تُہۍ سٲری تھٲیزیو یاد، المنجنیق۔ تۄہہِ چھا سمجھ یِوان گوٚبرا؟ اخرجہ ابو داؤد فی المراسیل ورجالہ ثقات۔ امام ابو داؤد چھُ اتھ انان پننہِ کتاب مراسیلس منٛز۔ اگرچہ یہِ حدیث چھُ مرسل، یعنی تابعی چھُ روایت کران، مگر امیِکۍ راوی چھِ ثقات۔ کُنہِ ساتہٕ چھُ آسان روایت یہِ حض یہِ مرسل، مگر راوی چھِ آسان مضبوط۔ ووصلہ العقیلی باسناد ضعیف، اور امام عقیلی چھُ اتھ، سُہ تہِ چھُ اتھ انان ضعیف سندٕ سۭتۍ۔ عن علی رضی اللہ تعالیٰ عنہ، تتٮ۪ن چھِ راوی حضرت علی رضی اللہ عنہ۔ اگرچہ یہِ روایت سندن ضعیف چھِ، یہِ چھِ مرسل روایت، مگر اکھ مسلمان ہیٚکہِ استعمال کٔرِتھ یہِ حض یہِ ظُلمس خلاف یا دُشمنس خلاف سامان حض۔ قرآن مجید تہِ چھُ عمومی اصوٗل اور عمومی تعلیٖم، وَأَعِدُّوا لَهُم مَّا اسْتَطَعْتُم مِّن قُوَّةٍ۔ سُہ پرو برونٛہہ تہِ انشاءاللہ أسۍ۔ برونٛٹھ پٔکِو گوٚبرا۔ حدیث نمبر 1100۔ حدیث نمبر 1100 ییٚلہِ أسۍ یہِ کمپلیٖٹ کرو، سانٮ۪ن زبانن پٮ۪ٹھ گژھِ آسُن اللہ تعالیٰ سُنٛد بجر تہٕ تکبیٖر۔ واپس گٔژھِو۔ حدیث نمبر 11000۔ وعن انس رضی اللہ تعالیٰ عنہ ان النبی صلی اللہ علیہ وسلم دخل مکۃ۔ اور انس رضی اللہ تعالیٰ عنہ چھِ بیان کران، بے شک نبی صلی اللہ علیہ وسلم ییٚلہِ مکہ مکرمہ آے، تُہۍ کٔرۍزیو سٲری اکھ اکھ حرف سمجھنٕچ کوٗشِش۔ وعلی رأسہ المغفر، تِہنٛدِس سرِ مبارکس پٮ۪ٹھ اوس المغفر، چھا کانٛہہ لیکھن وول؟ مغفر چھِ ونان ہیلمٹس۔ اصل چھُ لفظ درٛامُت غفارہ منٛز۔ گۄنہن تہِ چھِنہ ونان مغفرت، اللہ اسہِ کر مغفرت، یعنی گۄنہن پٮ۪ٹھ ترٛاو ژٕ پردٕ۔ مغفر، مغفر چھُ یتھ حدیثس منٛز ثٲبت۔ فلما نزعه جاءه رجل، پس ییٚلہِ تِمو یہِ مغفر، ییٚلہِ ہیلمٹ وول، جب آپ نے اس کو اتارا اپنے مبارک سر سے، تِمن نِش آو اکھ شخص اکھ۔ فقال ابن خطل، یاد حض تھٲیزِ گوٚبرا، اکھ شخص آو نبی صلی اللہ علیہ وسلمس نِش، یہِ لوٚگ وننہِ، پس اس نے عرض کیا، ابن خطل متعلق باستار الکعبہ۔ یہِ لوٚگ عرض کرنہِ، ابن خطل حض چھُ کعبس پردن منٛز چھُپیومُت۔ ابن خطل اوس نبی صلی اللہ علیہ وسلمس بُرٕ اور بُرٕ زبان کران استعمال۔ أمِس آسہٕ زٕ لونڈی تہِ، تِم تہِ آسہٕ نبی صلی اللہ علیہ وسلمس بد زبٲنی کران استعمال۔ اتھ چھِ ونان ہجو کرُن، یعنی شعرن منٛز بد زبٲنی، کلامن منٛز بد زبٲنی۔ یہِ نفر چھُپیو کعبہٕ کِس پردس منٛز۔ شاباش، کُس نفر؟ استار، ستر منٛز درٛامُت۔ استار چھِ ونان پردس، یُس أسۍ دارٮ۪ن چھِ وٕنکیٚس تراوان پردٕ۔ یِم آز نٔیِس زمانس منٛز پردٕ تراوان چھِ أسۍ دارٮ۪ن، دروازن، چاہے سُہ گرمی موٗجوٗب یا شو موٗجوٗب تراوان چھِ، اتھ چھِ ونان عربی زبانہِ منٛز استار۔ یاد رکھنا، یہِ چھُ ستر منٛز درٛامُت۔ امہِ سۭتۍ چھُ پردٕ تہِ گژھان حض۔ مثلاً کُنہِ جایہِ چھُنہٕ آسان دروازٕ بنٲیِتھ کینٛہہ، دٲر بنٲیِتھ کینٛہہ، امہِ بدلہٕ چھِ پردٕ تراوان۔ گوٚو کعبہ شریفس چھِ امہِ ساتہٕ تہِ آسمٕژ پردٕ۔ یہِ روٗد یِمنٕے پردن منٛز ژوٗرِ۔ کُس؟ شاباش۔ اور امِچ خبر دِژ أکۍ شخصن نبی کریم صلی اللہ علیہ وسلمن۔ کُس روٗد ژوٗرِ؟ شاباش۔ ابن خطل۔ ماشاء اللہ، تُہۍ چھِو واریاہ ہُشار۔ فقال اقتلوه۔ نبی صلی اللہ علیہ وسلمو فرمو، یہِ کٔرِون قتل، یہِ کٔرِون قتل۔ اکثرو کوٚر اسلام قبول، البتہ کینٛہہ نفر ٲسۍ اکا دُکا، یِم قتل آیہِ کرنہٕ، باقین کوٚرُکھ سارنٕے معاف۔ مگر یِم ڈٔٹِتھ روٗدۍ پننہِ دُشمنی پٮ۪ٹھ یا ژوٗرِ روٗدۍ، فقال اقتلوه، فرمایا، اس کو قتل کرو۔ امیُک معنی گوٚو، امہِ حدیث منٛز درٛاو، یُس مرتد آسہِ یا نبی صلی اللہ علیہ وسلم سٕنٛز توہین آسہِ کران، یہِ چھُ واجب القتل۔ اگرچہ یہِ کعبس منٛز تہِ روزِ چھُپِتھ، کعبہٕ کٮ۪ن پردن منٛز تہِ روزِ چھُپِتھ، یعنی أمِس متعلق چھُنہٕ کانٛہہ کمپرومائز۔ اقتلوه، اس کو قتل کرو۔ متفق علیہ۔ سٲری پرن الحمدللہ رب العالمین۔ آز گوٚو أسۍ 1100 حدیث مبارک یتھ عظیم الشان کتابہِ منٛز مکمل اللہ تعالیٰ سٕنٛز رحمت سۭتۍ۔ برونٛٹھ پٔکِو گوٚبرا۔ وعن سعيد بن جبير رضي الله تعالى عنهما أن رسول الله صلى الله عليه وسلم، اور سعید بن جبیر بہت بڑے امام تابعی، عبداللہ بن عباس کے شاگرد، یہِ چھُ کبار تابعینن منٛز، یاد تھٲیزِ گوٚبرا، یِم ٲسۍ سٲنۍ عظیم ہیروز۔ یہِ اوس بوٚڑ بار امام، عالم، محدث، مفسر۔ یہِ چھُ ٲخری شخص سُہ یُس حجاج بن یوسف ثقفین قتل کوٚر۔ یہِ اوس ظالم بادشاہ اکھ۔ أمۍ چھِ واریاہ مومن کٔرمٕتۍ قتل۔ اور ٲخری کوٚر أمۍ سعید بن جبیر قتل۔ بلکہ کوٚر أمۍ اللہ تعالیٰ ہس دعا، اللهم لا تسلطه على أحد من بعدي۔ مےٚ پتہٕ کٔرۍزِ نہٕ کٲنٛسہِ پٮ۪ٹھ یہِ مسلط۔ یہِ کوٚر سعید بن جبیرن دعا، اللہ تعالیٰ ہن کوٚر یہِ دعا قبول۔ اور سعید بن جبیر سٕنٛدِ شہادت پتہٕ موٗد حجاج بن یوسف ثقفی۔ دۄیہِ لٹہِ پوٚر أمۍ مرنہٕ وِزِ لا الہ الا اللہ۔ شاباش، کٔمۍ پوٚر؟ ترٛیٚیمہِ لٹہِ تہِ پرے أمۍ لا الہ الا اللہ، مگر مکمل نہ ہو سکا۔ یِم ٲسۍ سٲنۍ اسلاف۔ سعید بن جبیر رحمہ اللہ، یِمن متعلق چھُ میمون بن مہران، یہِ عظیم امام، فرماوان، دپان، دُنیاہس منٛز چھُنہٕ سُہ کانٛہہ شخص یُس نہٕ أمۍ سٕنٛدِ علمُک چھُ محتاج۔ یعنی ہر کانٛہہ چھُ أمۍ سٕنٛدِ علمُک محتاج۔ سٲری پٔرِو رحمہ اللہ۔ 90 ہجری منٛز آیہِ یِم قتل کرنہٕ، تَمہِ ساتہٕ ٲسۍ یِم بٔڑۍ حض، یعنی بُزرگ ٲسۍ تَمہِ ساتہٕ یِم واریاہ۔ یِمے سعید بن جبیر چھِ رحمت اللہ علیہ یا رضی اللہ عنہ بیان کران، أن رسول الله صلى الله عليه وسلم قتل يوم بدر ثلاثة سبرا۔ فرمان، رسول اللہ صلی اللہ علیہ وسلم مٲرۍ ترٛےٚ نفر جنگِ بدرس منٛز۔ ترٛےٚ دشمن یِم ٲسۍ، ترٛےٚ ظالم یِم ٲسۍ، ثلاثة، یعنی ثلاثة رجال من الأعداء۔ سبرا چھِ ونان بند کٔرِتھ۔ سبرا، صبرس تہِ چھِنہ تَوَے ونان صبر، صبر چھُ ڈٔٹِتھ روزُن۔ یِتھَے کٔنۍ جانور یُس بند کٔرِتھ یی ذبح کرنہٕ، اتھ کوٚر منع نبی صلی اللہ علیہ وسلمو۔ مثلاً کۄکُر یی بند کرنہٕ، پتہٕ یی أمِس دوٗرِ اٹیک کرنہٕ، اتھ کوٚرُکھ منع۔ اتھ چھِ ونان سبرا۔ نهى نبی صلی اللہ علیہ وسلم أن تتخذ البهيمة سبرا۔ سمجھ آوا؟ ہاں، ییٚمہِ حدیث منٛز لوٚگ اَسہِ پتہ کہِ کُنہِ ساتہٕ ہٮ۪کو دُشمن بنٛد کٔرِتھ تہِ مٲرِتھ۔ بدر کے روز تین آدمی کو نبی صلی اللہ علیہ وسلم نے باندھ کر قتل کیا۔ اخرجہ ابو داؤد فی المراسیل ورجالہ ثقات۔ اور امام ابو داؤد چھُ اتھ تہِ انان مراسیلس منٛز، اور امیُک راوی چھِ ثقات۔ امہِ منٛز درٛاو کہِ دُشمن ہٮ۪کون بنٛد کٔرِتھ تہِ یہِ حظ یہِ قتل کٔرِتھ۔ برونٛٹھ پٔکِو حظ۔ وعن عمران بن حصين رضي الله تعالى عنه أن رسول الله صلى الله عليه وسلم، غور کرنا بیٹی، ییٚمِس کانٛہہ نۄقطہٕ گژھِ مِس۔ اور عمران بن حصین، یِہُنٛد انٹروڈکشن پوٚر اَسہِ پتھ کُن، رضی اللہ تعالیٰ عنہ۔ عمران بن حصین چھِ فرمان، بے شک رسول اللہ صلی اللہ علیہ وسلمو، أن رسول الله صلى الله عليه وسلم فدى رجلين من المسلمين برجل من المشركين۔ یاد رکھنا، تِمو ترٛوو جنگِ بدرٕ وِزِ، غالباً جنگِ بدرٕے اوس، اکھ کٲفِر قٲدی ترٛووُکھ یَلہٕ۔ اتھ چھِ ونان فدا۔ امے منٛز چھِنہ ونان فدیہ۔ دۄیو مُسلمانن بدلہٕ۔ گوٚو ادلہٕ بدلہٕ ہیٚکہِ گٔژھِتھ حظ۔ مثلاً کٲفرن ہتہِ چھُ مُسلمان، مُسلمانن ہتہِ چھُ کٲفِر، مثلاً دُشمن چھُ تِمن ہتہِ۔ یِم ہٮ۪کن یہِ ایگریمنٹ کٔرِتھ کہِ ہُہ ترٛایہِ، یِم ترٛاوَن ییٚمِس، یِم ترٛاوَن ییٚمِس قٲدیَس۔ اَتھ چھِ وَنان فدیہ۔ فداء چھُ لفظ قرآنَس منٛز تہِ آمُت۔ بیٚیہِ کَرٕ بہٕ عرض گوٚبرا، رسول اللہ صلی اللہ علیہ وسلمو ترٛوو اکھ مُشرِک قٲدٕ منٛز یَلہٕ، مگر یَتھ شرطس پٮ۪ٹھ کہِ کٲفِرو ترٛٲے زٕ مُسلمان یَلہٕ۔ کَتھ آیا سمجھ؟ سٲری وَنان حظ، سٲری وَنان، کَتھ آوا سمجھ؟ أخرجه الترمذي وصححه وأصله عند مسلم۔ امہِ حدیث منٛز درٛاو کہِ ادلہٕ بدلہٕ ہیٚکہِ گٔژھِتھ حظ۔ اگر کٲفرن تہٕ مُسلمانن یہِ ایگریمنٹ گژھِ، تُہۍ ترٛٲیِو سانٮ۪ن قٲدیَن، أسۍ ترٛاوو تہنٛدٮ۪ن قٲدیَن، مُشرِک ترٛٲیِکھ زٕ، مُسلمان آو اکھ ترٛاونہٕ۔ مُشرِک آو اکھ ترٛاونہٕ، مُسلمان آے زٕ ترٛاونہٕ۔ قۄدرتی مُسلمانس چھُ قۭمتھ، مومنس چھُ قۭمتھ۔ أخرجه الترمذي وصححه وأصله عند مسلم، مگر امہِ حدیث اصل چھِ صحیح مسلمس منٛز۔ وعن صخر بن الأيلة رضي الله تعالى عنه۔ صخر بن ایلہ، سٲری لیکھن۔ صخر بن ایلہ، عظیٖم صحابی۔ صخر بن صاد سۭتۍ۔ صخر چھِ اصلی ونان چٹان۔ قرآنس منٛز صخرہ لفظ آمُت۔ صخر۔ لقمان چھُ پننِس بچس ونان، اگر معموٗلی چیٖز ترٛاوو ستن آسمان زٔمیٖنن منٛز، یا على صخرة، یا کنہِ تل تھاوو کانٛہہ چیٖز، يأت بها الله، تتھ چیٖزس تہِ انہِ اللہ تعالیٰ۔ تتھ تہِ چھُ اللہ تعالیٰ زانان۔ صخر بن ایلہ، امے منٛز چھِ أسۍ ونان عبدالرحمن بن صخر، حضرت ابو ہریرہ اوس یہِ ناو، رضی اللہ عنہ۔ صخر بن ایلہ چھِ بیان کران، یاد رکھنا، ابو حازم چھِ أمِس کُنیت۔ اور عجیٖب اتفاق چھُ، یِمن نِش چھُ اکھ حدیث یِہوٚے مروی، یعنی ییٚتہِ یُس یہِ حدیث چھُ وٕنکیٚس پران پریکٹیکل، أتھۍ حدیثس چھِ یِم راوی حظ۔ کُنہِ ساتہٕ چھُ کانٛہہ صحابی آسان، سُہ چھُ اَکُے حدیث کران بیان، کُنہِ ساتہٕ چھِ زٕ کران بیان، یِتھے کٔنۍ باقٕے تعداد۔ أسۍ یِمو واپس گوٚبرا۔ صخر بن ایلہ چھِ بیان کران رضی اللہ تعالیٰ عنہ، أن النبي صلى الله عليه وسلم قال، بے شک نبی صلی اللہ علیہ وسلم فرمو، إن القوم إذا أسلموا۔ یہِ نہ حظ مٔشِتھ گژھِ۔ نبی صلی اللہ علیہ وسلم فرمو، بے شک تِمو فرمو، ییٚلہِ قوم کرِ اسلام قبوٗل، جب لوگ اسلام قبول کریں گے، کیٛاہ فرموکھ؟ أجرزوا دماءهم وأموالهم، تِہُنٛد خوٗن اور تِہُنٛد مال چھُ محفوٗظ۔ تِم چھِ پننِس مالس تہِ خوٗنس کران محفوٗظ، یعنی امہِ پتہٕ چھُنہٕ تِمن تِہُنٛد خوٗن وۄنۍ جٲیز کینٛہہ، نہ چھُ تِہُنٛد مال جٲیز۔ اسلامن دِژ تِمن پروٹیکشن۔ اگرچہِ اوٚتام ٲسۍ تِم دُشمن مٲدانِ کارزارس منٛز، اگر تِمو مٲدانسٕے منٛز تہِ کلمہٕ پوٚر، تِہُنٛد مال، تِہُنٛد یہِ حظ یہِ خوٗن، یہِ چھُ حرام۔ یِتھ کٔنۍ نبی صلی اللہ علیہ وسلم بیٚیہِ کہِ جایہِ تہِ فرمو، "لكل مسلم على المسلم حرام دمه وماله وعرضه"۔ صحیح مسلم، کتاب البر والصلة والأدب۔ أکِس مُسلمانس چھُ بیٚیِس مُسلمان سُنٛد مال، جان، خوٗن حرام۔ أخرجه أبو داود ورجاله موثقون۔ یہِ کٔرِو تُہۍ لیکھنَس کوٗشِش۔ ییٚلہِ حدیث کٮ۪ن راویَن یی وننہٕ، سندس یی وننہٕ، رجالہ موثقون، اَمیُک معنی گوٚو، اَمِکۍ راوی چھِ مضبوٗط، صحیح راوی۔ آوا سمجھ گوٚبرا؟ اور اَمہِ حدیث منٛز درٛاے عظیٖم تعلیٖم، اگر کانٛہہ غٲر مُسلمان، خاص طور یُس دُشمن آسہِ، یہِ بنیو مُسلمان حض، یہِ روٗد نہٕ وۄنۍ حربی کینٛہہ، یہِ روٗد نہٕ وۄنۍ دُشمن کینٛہہ، أمۍ سُنٛد مال، أمۍ سُنٛد جان، یہِ چھُ وۄنۍ حرام۔ یِتھ کٔنۍ حجۃ الوداعس منٛز تہِ فرمووُکھ عموٗمی طور نبی صلی اللہ علیہ وسلمو، تۄہہِ پٮ۪ٹھ چھُ أکِس بیٚکہِ سُنٛد خوٗن عزت حرام۔ یِتھ کٔنۍ یہِ شہر، یِتھ کٔنۍ یہِ رٮ۪تھ، اَمِچ حُرمت چھِ۔ برونٛٹھ پٔکِو حض۔ سکریٖن کٔرِو گوٚبرا۔ وعن جبير بن مطعم رضي الله تعالى عنه۔ مشہوٗر تہٕ عظیٖم صحابی۔ اور جبیر بن مطعم رضی اللہ تعالیٰ عنہ، أن النبي صلى الله عليه وسلم قال، فرمان، بے شک نبی صلی اللہ علیہ وسلم فرمو، في أسارى بدر، جنگِ بدر کٮ۪ن قٲدیَن متعلق۔ اسیر جمع أسارى۔ نبی صلی اللہ علیہ وسلم فرمو جنگِ بدر کٮ۪ن قٲدیَن متعلق۔ جنگِ بدرس منٛز یِم دُشمن ٲسۍ، قٲدی ٲسۍ، تِمن چھِ ونان اسیرانِ بدر۔ یاد تھٲیزِ گوٚبرا۔ 70 آیہِ مارنہٕ جنگِ بدرس منٛز، 70 آیہِ قٲد کرنہٕ۔ تُہۍ لیکھِو سٲری 70، 70۔ اور 14 صحابہ کرام گٔے شہید رضی اللہ عنہم اجمعین۔ تِہنٛدۍ مبارک ناو چھِ وُنہِ تہِ لیکھِتھ تتہِ۔ اگر تۄہہِ منٛز کانٛہہ گوٚمُت آسہِ وُنکیٚس تہِ بدر، یا اللہ تعالیٰ واتنٲیِن تۄہہِ، مدینہ پٮ۪ٹھ چھُ لگ بگ 200-300 کلوٗمیٖٹر، یہِ حض یہِ جپسی منٛز یا کارِ منٛز گژھان۔ یہِ حض یہِ، تُہۍ وٕچھِو وُنکیٚس تہِ تِم ناو وُنکیٚس حض۔ بعض اہل علمو چھُ کِتاب لیچھمٕژ الگ الگ۔ مثلاً، یِتھ کٔنۍ سلمان منصور پوری، علامہ سلمان منصور پوری رحمہ اللہ، تِمو لیچھ کِتاب اصحاب بدر۔ اکھ گٔے یِم عام ٲسۍ تتھ منٛز شریٖک مُسلمان، 313 یا 314، 319 چھِ بعض ونان۔ مگر 14 یِم شہیٖد گٔے، یہِ چھُ الگ ٹاپک گوٚبرا۔ تِمن منٛز ٲسۍ، وُنہِ بوٗز تۄہہِ أکِس مُبارک صحابی سُنٛد ناو، پوٚر نا وُنہِ اَسہِ؟ معاوض بن افرا۔ نبی صلی اللہ علیہ وسلمو فرمو جنگِ بدر کٮ۪ن قٲدیَن متعلق۔ تُہۍ لیکھِو 70، 70۔ 70 ٲسۍ قٲدی اور 70 آیہِ تِم مارنہٕ۔ فرمان چھِ، لو كان المطعم بن عدي حيا۔ رسول رحمت صلی اللہ علیہ وسلم ٲسۍ فرماوان، اگر وٕنکیٚس مطعم بن عدی آسہِ ہا، اگر وٕنکیٚس مطعم بن عدی آسہِ ہا، یاد رکھنا، یہِ مطعم بن عدی یُس اوس، اگر یہِ اوس مگر شریف النفس انسان۔ أمۍ چھُ نبی صلی اللہ علیہ وسلمس پناہ دیُتمُت۔ کُنہِ ساتہٕ چھُ آسان کانٛہہ غٲر مُسلمان تہِ، مگر فطرتن چھُ آسان یہِ با انصاف۔ فطرتن چھُ آسان یہِ حض، أمۍ سُنٛد نیچر چھُ واریاہ اصل آسان کُنہِ ساتہٕ۔ أمۍ چھُ نبی صلی اللہ علیہ وسلمس دفاع تہِ کوٚرمُت۔ پتہٕ گُزریو یہِ۔ أمۍ سٕے مُتعلق چھُ نبی صلی اللہ علیہ وسلم فرماوان۔ سانہِ خٲطرٕ چھُ یہِ بوٚڑ لیسن گوٚبرا، کہِ أسۍ گژھو نہٕ احسان فراموش آسٕنۍ کینٛہہ۔ احسان فراموشی چھِ بدتریٖن خصلت، بلکہِ جانورن تہِ چھنہٕ یہِ خصلت آسان۔ أکِس ہوٗنِس تہِ چھُ، یہِ چھُ پننِس مٲلکس آسان وفادار۔ أڑِچ ترٛایس، ژوٚٹ ترٛایس، کینٛہہ ترٛایس، مگر وفادار چھُ آسان۔ اور احسان مند روزُن۔ حضرت علی فرماوان، اگر مےٚ اَکوے لفظ ہیٚچھنایہِ کانٛہہ، بہٕ چھُس تٔمِس عمرِ غلام۔ یِمے سٲنۍ اسلاف۔ تۄہہِ چھا سمجھ یِوان گوٚبرا؟ احسان مند روزُن اور پنٕنۍ محسن یاد تھاوٕنۍ، تِمن دُعا کرُن اور تِہنٛدۍ فرمانبردار جان نثار بنٕنۍ، یہِ چھِ بٔڑ کوالٹی۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے عطا۔ هل جزاء الإحسان إلا الإحسان۔ قرآنٕچ تعلیٖم تہِ چھے یہِ، احسانس دیٖزیو بدلہٕ احسان۔ توے چھِ تہنٛدِ خٲطرٕ تہِ یہِ نصیحت، ییٚلہِ تۄہہِ احسان آسہِ کران کینٛہہ، خاص طور لڑکِیَن منٛز، رِشتَس منٛز مثلاً، احسان وٲلِس گژھِ احسان کرُن۔ یاد رکھنا بیٹے، اور تُہنٛدِ وۄستاد، تُہنٛدِ رہبر میانہِ ورٲے، تِم چھِ تُہنٛدِ بٔڑۍ محسن، بٔڑۍ محسن۔ اللہ تہٕ رسوٗلس پتہٕ صلی اللہ علیہ وسلم پتہٕ چھِ آسان ساروی کھۄتہٕ بٔڑۍ محسن، تِم چھِ آسان مٲلۍ تہٕ ماجہِ، بیٚیہِ آسان اُستاد۔ اُستاد چھُ کُنہِ ساتہٕ مٲلِس کھۄتہٕ تہِ آسان، یاد رکھنا۔ لو كان المطعم بن عدي حيا، رسول اکرم صلی اللہ علیہ وسلم چھِ فرمان، اگر مطعم بن عدی آسہِ ہا زِندٕ، اللہ اکبر، سٲنۍ روح گژھن فدا یِتھِس رہبر صلی اللہ علیہ وسلمس۔ ثم كلمني في هؤلاء، پتہٕ کرہن تِم کلام یِمن قٲدین متعلق۔ یاد تھٲیزِ گورا، النتنہ، هؤلاء النتنہ، لتركتهم له۔ اللہ اکبر، یِم ترٛاوہاکھ بہٕ یَلہٕ۔ سٲری پٔرِو صلی اللہ علیہ وسلم۔ اتھ کیریکٹرس چھِنہٕ مثالٕے کانٛہہ۔ اگر وٕنکیٚس مطعم بن عدی آسہِ ہا، سُہ کرِ ہا سُفٲرِش، سُہ کرِ ہا سُفٲرِش، بہٕ ترٛاوہاکھ یِم یَلہٕ۔ اَمیُک معنی گوٚو، اگر کانٛہہ احسان کرن وول، اگرچہِ وۄنۍ سُہ کٲفرے ٲسۍتن، تٔمِس گژھِ بدلہٕ دیُن، یہِ چھُ مسنوٗن، یہِ چھُ سُنت۔ ییٚلہِ وۄنۍ مُسلمان آسہِ، یہِ چھُ بدرجہ اولیٰ۔ اللہ تعالیٰ فرمان، هل جزاء الإحسان إلا الإحسان۔ مٲلِس ماجہِ متعلق تہِ کیٛاہ چھُ بار بار آمُت؟ وبالوالدين إحسانا، یِہوٚے لفظ۔ کیٛازِ أمۍ چھِنہ واریاہ احسان کٔرمٕتۍ اَسہِ۔ أکِس جایہِ حسنا، اور أکِس جایہِ فرمو اللہ تعالیٰ ہن، أحسن كما أحسن الله إليك۔ احسان کٔرۍزیو یِتھ کٔنۍ تۄہہِ سۭتۍ اللہ تعالیٰ ہن احسان کوٚر۔ أکِس جایہِ چھُ آمُت، والله يحب المحسنين، اللہ تعالیٰ چھِ ٹٲٹھۍ تہٕ پسند احسان کرن وٲلۍ۔ اَمیُک معنی گوٚو، اگر کانٛہہ کٲفِر تہِ سُفٲرِش کرِ، جینوَن سُفٲرِش، یہِ ہٮ۪کو اِمپلِمٮ۪نٛٹ کٔرِتھ حظ۔ اور احسان مند سُنٛد احسان یاد تھاوُن، یہِ چھُ نبی صلی اللہ علیہ وسلم سُنٛد سُنت۔ اگرچہِ سُہ غٲر مُسلمانٕے کرِ احسان۔ رواه البخاري۔ برونٛٹھ پٔکِو گوٚبرا۔ وعن أبي سعيد الخدري رضي الله تعالى عنه قال، اور ابو سعید خدری رضی اللہ تعالیٰ عنہ، حدیث نمبر 1105، قال أصبنا سبايا يوم أوطاس۔ اللہ اکبر۔ فرمان، اسہِ مِلے کینٛہہ لونڈی اوتاسس منٛز، اوتاس کے دن، اوتاس، جنگِ اوتاسس منٛز کینٛہہ لونڈی مِلے اسہِ مالِ غنیمتس منٛز۔ ابو سعید خدری فرماتے ہیں، فرمان، لهن أزواج، تِمن آسہِ خاندار، تِم آسہٕ شادی شدہ۔ شاباش، کم آسہٕ شادی شدہ؟ یِم احکام پٔرۍ اَسہِ اَمہِ برونٛہہ تہِ گوٚبرا ڈِٹیل سان کینٛژن چیپٹرن منٛز۔ لهن أزواج، یِمن آسہِ خاندار، مگر یِم آیہِ جنگس منٛز رٹنہٕ۔ فتحرجوا، ییٚلہِ مُسلمانن مِلے، یاد حظ تھٲیزِ گوٚبرا، مُسلمانو کوٚر حرج اتھ منٛز، یعنی تِمو سمجھ یہِ باسہِ حرج۔ تِمن گٔے کنفیوجن، اتھ چھِ ونان حرج، مشکل گژھُن۔ وما جعل الله عليكم من الدين من حرج، یہِ لفظ کوٚر اللہ تعالیٰ ہن تہِ استعمال۔ اللہ تعالیٰ ہن بنوو نہٕ پننِس دیٖنس منٛز کٕہٕنۍ حرج، کانٛہہ سختی۔ فتحرجوا، کٕمن گوٚو حرج پٲدٕ؟ شاباش، تِمو دٔپۍ یِم چھِ شادی شدہ۔ اور قرآن مجید چھُ ونان، والمحصنات من النساء، یِم شادی شدہ زنہِ آسن، میریڈ زنہِ آسن، تِمن چھُ یہِ حظ یہِ نکاح حرام۔ حرام ریلیشن چھنہٕ کتھٕے، تِمن چھُ نکاح تہِ حرام۔ فانزل الله تعالى، پس اللہ تعالیٰ ہن کٔر آیت نٲزِل۔ یہِ کٔرِو گوٚبرا تُہۍ بیٚکِس کلرس منٛز۔ اعوذ باللہ من الشیطان الرجیم۔ پٲنٛژِم یا شیٚیِم سپارٕ چھِ گژھان اَتے پٮ۪ٹھ شروع۔ والمحصنات من النساء، اور تِم زَنہِ تہِ چھِ حرام یِم شادی شدہ آسن۔ الا ما ملكت أيمانكم، مگر یِم تٕہنٛزٕ لونڈی آسن۔ یعنی تِم چھِ ایکسپشن۔ الآیہ، ٲخری آیتس۔ تۄہہِ چھا سمجھ یِوان گوٚبرا؟ اور پتھ کُن پوٚر اَسہِ ڈِٹیلڈ۔ اگر یہِ حاملہ ٲس، تیٚلہِ چھُ أمۍ سُنٛد وضع حمل پیارُن۔ پوٚر نا اَسہِ؟ کتاب نکاحس منٛز۔ ہاں، اگر نہٕ یہِ حاملہ ٲس، تیٚلہِ چھُ استبراء، باب الاستبراء تہِ پوٚر اَسہِ۔ تۄہہِ آسہِ پیوٚمُت یاد حض۔ استبراء معنی گوٚو أکِس ماہوٲری یا أکِس پیریڈس چھُ پیارُن گوٚبرا، تیٚلہِ ہیٚکہِ مُسلمان أمِس سۭتۍ تعلق کٔرِتھ حض۔ آ سمجھ؟ یہِ آیت گٔے أتھۍ پٮ۪ٹھ نٲزِل، ییٚلہِ مُسلمانن یہِ پرابلم یہِ حض باسے۔ وۄنۍ چھِ شادی شُدہ۔ اللہ تعالیٰ ہن کوٚر بیان، "إلا ما ملكت أيمانكم"، اکھ چھِ خاندارنہِ حلال أکِس مُسلمانس پننہِ، بیٚیہِ چھِ یِم لونڈی آسان۔ سورہ مومنونس منٛز تہِ چھُنہ، "إلا على أزواجهم أو ما ملكت أيمانهم"۔ أخرجه مسلم۔ البتہ آز چھُنہٕ زیادٕ گژھان کینٛہہ، وۄنۍ گوٚو حُکُم چھُ یہِ قیامتس تام حُکمس چھُنہٕ کانٛہہ یہِ، آز چھِ اکثر یُس نکاح چھُ گژھان، سُہ چھُ گژھان آدازن سۭتۍ۔ أخرجه مسلم۔ وعن ابن عمر رضي الله تعالى عنهما قال: بعث رسول الله صلى الله عليه وسلم سرية وأنا فيهم۔ برونٛٹھ پٔکِو گوٚبرا۔ اور ابن عمر چھِ رضی اللہ تعالیٰ عنہ بیان کوٚر، رسول اللہ صلی اللہ علیہ وسلم سوٗز اکھ لشکر اکھ، سریة۔ سریہ کٔرِو انڈرلاین۔ سریہ چھِ ونان سیرتس منٛز، علم المغازیس منٛز، تتھ جنگس یتھ منٛز پانہٕ ٲسۍ نبی صلی اللہ علیہ وسلم موجود کینٛہہ۔ باقین ٲسۍ بناوان سپاہ سالار۔ غزوہ چھِ ونان تتھ جنگس یتھ منٛز نبی صلی اللہ علیہ وسلم پانہٕ ٲسۍ شٲمِل، جنگِ بدر، جنگِ احد، تبوک وغیرہ۔ گوٚو جنگ چھُ دۄیہِ طریٖقہٕ، سریہ، غزوہ۔ وأنا فيهم، ابن عمر چھُ بیان کران، بہٕ اوسُس اتھ جنگس منٛز، اتھ لشکرس منٛز، اتھ گروپس منٛز اوسُس بہٕ۔ یہِ کٔمۍ سوٗز؟ شاباش۔ یہِ کٕمو سوٗز؟ بولو بیٹے۔ یہِ چھُ رسول اللہ صلی اللہ علیہ وسلم سوٗز۔ وأنا فيهم، بہٕ اوسُس یِمن منٛز۔ تُہۍ گٔژھِو، تُہۍ گٔیِو شاید برونٛٹھ حض۔ تُہۍ گوٚو گوٚبرا برونٛٹھ اکھ ورُق۔ فرمان، قبل نجد، یُس یہِ لشکر اوس، یہِ اوس نجدس کُن۔ نجد چھِ اصل لُغتس منٛز ونان، یُس زرخیز زٔمیٖن آسہِ۔ تۄہہِ چھا سمجھ یِوان؟ یُس پلین زٔمیٖن آسہِ۔ فرمان، قبل نجد فغنموا إبلا كثيرة۔ پس مُسلمانو کوٚر واریاہ مالِ غنیمت حٲصِل۔ إبلا كثيرة، كثيرة بن صفت إبل، إبلُک، یعنی کیمل۔ أفلا ينظرون إلى الإبل كيف خلقت۔ اتھ آیتس منٛز چھُنہٕ آمُت۔ فكان سُحانهم 12 بعيرا۔ یاد رکھے بیٹی، فرمان اتھ منٛز مِلیو ہر أکِس 12 12 اوٗنٹ۔ سٲری لیکھن 12۔ گوٚو مالِ غنیمتس چھُ باضٲبطہٕ حصہٕ کرُن۔ فرمان ونفلوا بعيرا بعيرا، نفل چھُنا اَمے منٛز درٛامُت؟ فرمان ایکسٹرا دِتُکھ اکھ اکھ اوٗنٹ زیادٕ۔ اَمے منٛز چھُ سورہ انفال تہِ ونان أسۍ، يسألونك عن الأنفال۔ ییٚتٮ۪ن رُکِو تُہۍ اکھ سیکنڈ۔ یہِ نا اَمہِ پتہٕ تہِ مالِ غنیمتس گژھن پانٛژھ حصہٕ، سٲری لیکھن پانٛژھ پننہِ کاپی پٮ۪ٹھ۔ ییٚتٮ۪ن تہِ اگر لیکھِ کانٛہہ، مالِ غنیمت کے پانچ حصے کیے جائیں گے۔ یاد تھٲیزِ گوٚبرا۔ یِمن منٛز تُلو ترٛےٚ حصہٕ۔ ترٛےٚ حصہٕ چھِ تٔمِس مُجاہدس دِنۍ، تٔمِس لڑن وٲلِس دِنۍ، ییٚمِس سوٲرۍ چھےٚ سۭتۍ، گُر چھُ سۭتۍ، اوٗنٹ چھُ سۭتۍ، کیازِ تٔمِس چھُ خوراک وغیرہ دیُن، تٔمِس چھِ محنت زیادٕ۔ پانٛژو منٛز ترٛےٚ، اَدٕ کوٗتاہ روٗد؟ شاباش۔ تُہُنٛد میتھمیٹکس وٕچھٕ نا بہٕ جلدی۔ پانٛژو منٛز ترٛےٚ، اَتہِ روٗدۍ زٕ۔ دۄیو منٛز چھُ اکھ دیُن تٔمِس مُجٲہِدس یُس پیدل اوس، ییٚمِس نہٕ سوٲرۍ وغیرہ ٲس کینٛہہ۔ اَتہِ کیٛاہ روٗد گوٚبرا؟ اَتہِ روٗد اکھ۔ اَتھ أکِس چھِ وَنان خُمُس۔ سٲری لیکھن یہِ اہم ٹرم، خُمُس۔ اکھ سپارٕ چھُ قرآنس منٛز اَمے لفظہٕ سۭتۍ شروع گژھان، واعلموا۔ خُمُس۔ 1/5 چھُ اللہ تہٕ رسوٗلس خٲطرٕ صلی اللہ علیہ وسلم۔ وٕنکِس زمانس منٛز ونو أسۍ، یہِ لگہِ مُسلمانن ہٕنٛدٮ۪ن مصلحتس، کامٮ۪ن، یہِ مالِ غنیمتس منٛز یُس مُسلمان حُکمران آسہِ، سُہ کرِ اتہِ خٲرس پٮ۪ٹھ خرٕچ۔ اتھ چھِ ونان خُمُس۔ روٗدا یاد؟ گوٚو اتھ گژھِ باضٲبطہٕ حساب حض۔ اور کٲنٛسہِ چھُنہٕ حق سُہ کیٛاہ نِیہِ پانے مالِ غنیمت۔ اتھ یی باضٲبطہٕ حساب کرنہٕ۔ اور امہِ کِس نِنس یا گول مول یا خیانت کرٕنۍ، اتھ چھِ ونان غلول شریعتس منٛز۔ حدیثس منٛز چھُنا، ولا صدقة، نہ کرِ اللہ تعالیٰ وضو ورٲے نماز قبول، ولا صدقة من غلول، یِہوٚے لفظ چھُ، نہ کرِ اللہ تعالیٰ دھوکھُک صدقہٕ قبول، یُس دھوکھٕ آسہِ۔ غلول چھِ ونان مالِ غنیمتس منٛز یُس ژوٗر آیہِ کرنہٕ۔ 12 12 اوٗنٹ مِلے سارنٕے۔ ابن عمر کران بیان۔ اور اکھ اکھ بعیرا بعیرا مِلیو ایکسٹرا۔ گوٚو، اگر ایکسٹرا گژھِ کُنہِ ساتہٕ روزِ، یتھ نہٕ مطلب حصہٕ گژھِ پوٗرٕ، تتھ یی اکھ اکھ پتہٕ دِنہٕ سارنٕے بطورِ نفل۔ نفل نماز چھِنا توے ونان، نفل معنی گوٚو ایکسٹرا، یعنی یُس نہٕ لٲزم چھےٚ کینٛہہ۔ تۄہہِ چھا سمجھ یِوان گوٚبرا؟ یہِ کرِ یُس سربراہ آسہِ، امام آسہِ، یہِ کرِ سُہ ڈسٹربیوٹ حظ۔ وعنه رضي الله تعالى عنه قال: قسم رسول الله صلى الله عليه وسلم يوم خيبر۔ بۄن ؤسِو گوٚبرا۔ حدیث نمبر 1107۔ اور ابن عمر چھِ مزید کران بیان، تِمو کوٚر بیان رضی اللہ تعالیٰ عنہ۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر تقسیٖم، گوٚو مالِ غنیمت کرِ تقسیٖم، یُس حٲکِم آسہِ، زیُٹھ آسہِ۔ حدیث کٔرِو انڈرلاین، 1107۔ یوم خیبر، تِمو کوٚر مالِ غنیمت، کوٚر تِمو ڈسٹربیوٹ، تقسیٖم، قسم، قسم یقسم، ڈسٹربیوٹ۔ یوم خیبر للفرس سہمین۔ گُرۍ سوارس دِتِکھ زٕ حصہٕ، وُنہِ ووٚن نا مےٚ۔ وللراجل، راجل چھِ ونان پیدلس، سہما اکھ حصہٕ۔ وُنہِ پوٚر اَسہِ، یعنی زیادٕ چھُ مِلان گُرۍ سوار۔ اور اکھ حصہٕ چھُ مِلان یُس پیدل آسہِ، راجل۔ رجل چھِ توے کھۄرن ونان۔ غالباً قرآن مجیدس منٛز تہِ چھُ لفظ آمُت یہِ پیدل خٲطرٕ۔ اکھ منٹ گوٚبرا۔ اللہ تعالیٰ فرماوان، پیدل پیدل کٔرِو اللہ تعالیٰ یاد، بِہِتھ پٔرِو، پیدل کٔرِو اللہ تعالیٰ۔ رجالن، بالکل۔ رجال چھِ ونان پیدلن تہِ، یہِ چھُ راجل لفظ۔ یِتھے کٔنۍ چھُ اللہ تعالیٰ فرماوان، حجُک کٔرِو اعلان، کیازِ حجس یِن، یہِ چھُ ابراہیم علیہ السلامس اللہ تعالیٰ فرمان، یأتوک رجالا، یِم یِن پیدل، وعلی کل ضامر، بیٚیہِ یِن اوٗنٹن پٮ۪ٹھ۔ ضامر چھِ اصلی ونان اوٗنٹس چھُ اکھ ناو ضامر۔ ییٚتٮ۪ن کٔرِو تُہۍ اکھ سیکنڈ برداشت گوٚبرا، یہِ چھُ بلاغتُک اکھ نۄقطہٕ اکھ۔ قرآنٕچ بلاغت وٕچھِو تُہۍ۔ اللہ تعالیٰ ہن فرمو ضامر ییٚتٮ۪ن ضادٕ سۭتۍ۔ چھا کانٛہہ لیکھن وول؟ قرآنس منٛز چھُ 12 قٕسمٕکۍ اوٗنٹ ناو آمٕتۍ حظ۔ تقریباً چھِ 300-400 ناو اوٗنٹس۔ یہِ چھِ عربی زبان ہٕنٛز حُسن تہٕ وسعت تہٕ عظمت۔ اکھ ناو چھُ ضامر، ضادٕ سۭتۍ ضامر۔ ضمیٖر چھُنہٕ، ضمیٖر ہٮ۪کو ناو تھٲیِتھ، ضامر۔ ضامر چھِ ونان تٔمِس اوٗنٹنہِ یا اوٗنٹس، یُس واریاہ لاغر چھِ گژھان پکان پکان۔ چھِنا ونان أڑجی حظ روزنہِ۔ ضاد الف میم رے، سورہ حجس منٛز چھُ یہِ لفظ ضامر۔ اللہ تعالیٰ ہن ووٚن نہٕ اتٮ۪ن جمل یا ابل۔ ییٚلہِ تۄہہِ کتھ یی نا سمجھ، یہِ عجیٖب نۄقطہٕ، تُہۍ پٔرۍزیو سٲری سبحان اللہ۔ أڑۍ چھِ اَپزِس تہِ آسان پران سبحان اللہ۔ ییٚلہِ اوٗنٹٕنۍ ٲسۍ نا دوٗرِ دوٗرِ پٮ۪ٹھ یِوان، عراق پٮ۪ٹھ مثلاً، بصرہ پٮ۪ٹھ، مصر پٮ۪ٹھ، عراق پٮ۪ٹھ، ییٚلہِ خانہ کعبس نِش واتان ٲسۍ، پٮ۪ٹھٕ کُن اوس أمِس آسان اتھ پٮ۪ٹھ سوار حٲج صٲب، یہِ ٲس توٚتام گژھان لاغر۔ اللہ تعالیٰ ہن کوٚر یِہوٚے نقشہِ بیان، یِہوٚے لفظ کوٚر اللہ تعالیٰ ہن استعمال، ضامر۔ یہِ چھِ امانت گوٚبرا، یہِ چھِ قرآنٕچ امانت دٲری۔ اللہ تعالیٰ ہن کوٚر یہِ پس منظر بیان، نقشہِ تُل اللہ تعالیٰ ہن۔ وعلى كل ضامر يأتوك من كل فج عميق۔ متفق عليه واللفظ للبخاري، واللفظ للبخاري۔ ییٚمہِ حدیث منٛز درٛاو کہِ یُس گُرۍ سوار آسہِ مُجاہد، تٔمِس چھُ دیُن زیادٕ، تِکیازِ تٔمِس چھُ سوارِ ہُنٛد تہِ حصہٕ۔ یہِ چھُ ننان جانورن حق تہِ۔ پیدلس چھُ دیُن اکھ۔ ولأبي داود أسهم للرجل وللفرس ثلاثة أسهم۔ ییٚتٮ۪ن گوٚو کلیئر یہِ واضح۔ اور امام ابو داود چھُ انان، یاد تھٲیزِ گوٚبرا، اکھ حصہٕ چھُ نفرس اور گُرِس خٲطرٕ ترٛےٚ حصہٕ۔ سهمين لفرسه، زٕ حصہٕ گٔے أمِس، یعنی ٹوٹل ترٛےٚ حصہٕ۔ وسهما له، اکھ حصہٕ گوٚو پانس أمِس۔ یعنی یتھ چھِ وضاحت۔ ییٚتٮ۪ن چھِ وضاحت۔ بیٚیہِ بوٗزِو تُہۍ اَکہِ لَٹہِ، کنفیوٗجن ما آسہِ گٔمٕژ۔ ترٛےٚ حصہٕ چھِ کُل، مگر أکِس رِوایتَس منٛز چھُ واضح، زٕ حصہٕ چھِ گُرِس۔ اللہ اکبر۔ یِم چھِ جانورن ہٕنٛدۍ رائٹس اسلامس منٛز۔ نبی صلی اللہ علیہ وسلم ٲسۍ فرمان، "اتقوا الله في هذه البهيمة المعجمة"، یِمن زبانن متعلق ٲسۍزیو اللہ تعالیٰ ہس کھۄژان۔ سوارس چھُ اکھ حصہٕ، زٕ حصہ دِنۍ کٔمِس؟ أمۍ سٕنٛدِس گُرِس یا أمۍ سٕنٛدِس سوارس، سوارِ۔ وسهما له، أمِس گوٚو اکھ۔ البتہ یُس پیدل اوس گۄڈے، تٔمِس چھُ اکوے حصہٕ۔ وعن معن بن يزيد رضي الله تعالى عنه قال: سمعت رسول الله صلى الله عليه وسلم يقول۔ اکھ صحابی چھُ گوٚبرا، أمِس چھُ ناو معن، بۄنہٕ کَنہِ اَتھ منٛز چھِ تھاوان انڈرلاین، راوی کٔرِو تُہۍ گوٚبرا۔ معن بن یزید رضی اللہ تعالیٰ عنہ اسلمی، پوٗرٕ ناو چھُ معن بن یزید بن اخنس سلمی۔ یِمن اوس والد صٲب تہِ صحابی۔ أمِس چھُ لقب فاتح دمشق۔ دمشق چھُنہ شامُک، فلسطینُک عظیٖم شہر۔ اَمہِ کُے اوس یہِ فاتح۔ صحیح حدیثس منٛز چھُ خیر بلاد الشام، شام کٮ۪ن بہتریٖن شہرن منٛز چھُ دمشق۔ اتہِ چھِ بٔڑۍ بٔڑۍ سلف سٲنۍ ؤتھمٕتۍ۔ امام ابن کثیر، ابن تیمیہ، ابن القیم، امام البانی، امام نووی، یہِ گژھِ نہٕ زیوٗٹھ واریاہ۔ اور بٔڑۍ بٔڑۍ پیغمبر چھِ اتھ مُلکس منٛز آمٕتۍ۔ اتھ چھِ ونان ارض الانبیاء۔ پتہٕ گٔے یِم کوفہ، یاد تھٲیزِ گوٚبرا۔ پتہٕ گٔے یِم بیٚیہِ دمشق۔ معن اوس أمِس ناو۔ روٗدا یاد؟ 43 ہجری منٛز گٔے یِم شہیٖد۔ 43 ہجری منٛز۔ یِمے معن بن یزید رضی اللہ تعالیٰ عنہ فرمان، یِمو کوٚر بیان، مےٚ بوٗز رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرمان۔ کم چھِ روایت کران؟ شاباش۔ چھا کانٛہہ ونن وول؟ کم چھِ روایت کران حض؟ حضرت معن بن یزید، رسول اللہ صلی اللہ علیہ وسلم فرمو، "لا نفل الا بعد الخمس"۔ فرمووُکھ، زیادٕ یی نہٕ دِنہٕ مگر پٲنٛژِم حصہٕ کٔڑِتھ۔ گوٚو، کُنہِ ساتہٕ گژھِ مالہٕ منٛز زیادٕ تہِ حض، زیادٕ مال آسہِ۔ گۄڈٕ گژھِ یہِ پوٗرٕ ڈسٹربیوٗٹ یُن کرنہٕ۔ دروازٕ کر بنٛد، قاسم، لگاو۔ پوٗرٕ کر۔ پٲنٛژِم حصہٕ ڈسٹربیوٗٹ کٔرِتھ یی نفل دِنہٕ۔ یعنی گۄڈٕ چھُ کرُن یُس مطلوب حصہٕ چھُ۔ پتہٕ یی اَمہِ پتہٕ کیٛاہ کرنہٕ نفل حض؟ رواه احمد و ابو داود و صححہ الطحاوی۔ آز بوٗز تۄہہِ؟ و صححہ الطحاوی۔ امام طحاوی چھُ اتھ ونان صحیح۔ اتھ منٛز چھُ، آ، ٹھیٖک چھُ۔ امام طحاوی، یِہٕنٛز مشہوٗر کِتاب چھِ عقیدہ طحاوی۔ وعن حبیب بن مسلمہ رضی اللہ تعالیٰ عنہ قال: شهدت رسول الله صلى الله عليه وسلم نفل الربع في البضعة۔ تھوڑا یِمن أکِس دۄن حدیثن کٔرۍزیو تُہۍ واریاہ سمجھنٕچ کوٗشِش، برداشت۔ اور حبیب بن مسلمہ رضی اللہ عنہ، مشہوٗر صحابی، ابو عبد الرحمن حبیب بن مسلمہ، یاد حض تھٲیزِ گوٚبرا۔ روٗم کٮ۪ن خٲطرٕ چھِ واریاہ خدمات یِہٕنٛز، توے چھِ روٗمی تہِ ونان یِمن۔ 14 ہجری منٛز درٛاے یِم دُنیا منٛز۔ اور بعض چھِ ونان 42 ہجری منٛز تہِ۔ فرمان، بہٕ اوسُس رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ، تِہنٛدِس خدمتس منٛز گوس بہٕ حٲضِر۔ نفل الربع فی البضعة۔ رسول اللہ صلی اللہ علیہ وسلمو دیُت ژوٗرِم حصہٕ۔ نفل الربع فی البضعة۔ یُس گۄڈٕنیتھ گوٚو جنگس منٛز۔ والثلث فی الرجعة، اور ترٛیٚیِم حصہٕ دیُتُکھ یُس واپس آو۔ رواہ ابو داود وصححہ ابن الجارود وابن حبان والحاکم۔ بیٚیہِ بوٗزِو اَکہِ لَٹہِ گوٚبرا۔ پانٛژھ حصہٕ یِن کرنہٕ۔ وۄنۍ اگر زٲیِد آسہِ مال، اتھ چھِ ونان نفل حض۔ گۄڈٕ کوٚرُکھ شروٗع کمہِ پٮ۪ٹھ؟ یُس گۄڈے گوٚو جنگس منٛز، تٔمِس دِتُکھ ژوٗرِم حصہٕ۔ یُس اَمہِ پتہٕ آو واپس، تٔمِس دِتُکھ ترٛیٚیِم حصہٕ۔ اتھ چھِ ونان نفل حض، ایکسٹرا۔ وعن ابن عمر رضی اللہ تعالیٰ عنہ، پیج کٔرِو ٹرن گورا۔ قال كان رسول الله صلى الله عليه وسلم، بیٛاکھ ورق۔ اور ابن عمر رضی اللہ تعالیٰ عنہ کوٚر بیان، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ ینفل، تِم ٲسۍ مزید دِوان، بعض ما يبعث من السرايا۔ مالِ غنیمت منٛز ٲسۍ زیادٕ دِوان، ایکسٹرا دِوان، کچھ مزید دِوان، بعض فوجی دستن، بعض فوجین، یِمو، ما يبعث من السرايا لأنفسهم خاصة۔ یِمو خاص حصہٕ اوس نیومُت اتھ منٛز۔ یعنی نبی صلی اللہ علیہ وسلم ٲسۍ انکریجمنٹ کران، یِہنٛز خدمت، یِہُنٛد حصہٕ اوس زیادٕ آسان، سوى قسم عامة الجيش۔ نبی صلی اللہ علیہ وسلم ٲسۍ یہِ عام فوجہِ کھۄتہٕ أمِس دِوان زیادٕ۔ یہِ گوٚو، ییٚتٮ۪ن چھُ انکریجمنٹ تہِ ثٲبت۔ فوجُک سربراہ یُس آسہِ، حاکم یُس آسہِ، یا چیف کمانڈر یُس آسہِ، سُہ ہیٚکہِ ایکسٹرا دِتھ کٲنٛسہِ فوجس یا کینٛژن فوجن۔ أزکِس زمانس منٛز چھُ مثلاً تحفہٕ چھِ، نشانات چھِ، یا بیلٹ چھِ، یا مثلاً، کیٛاہ ہٹِس کیٛاہ چھِ یِوان ترٛاونہٕ، اتھ کیٛاہ ونان چھِ اتھ؟ بیلٹ، یہِ حظ یہِ، یُس حظ ترٛاوان چھِ یِمن بچن تہِ کُن، یہِ حظ یہِ۔ البتہ مردس چھُنہٕ سۄن ترٛاونٕے کینٛہہ، یا نقد انعام وغیرہ، بالکل چین، نہ، بیٛاکھ چھُنہ ترٛاوان یہِ، بیٛاکھ چھُنہ یہِ ترٛاوان۔ نہ، چین نہٕ کینٛہہ۔ پینڈلم، بالکل۔ وعنه رضی اللہ تعالیٰ عنہ قال، اور ابن عمر چھِ مزید کران بیان رضی اللہ تعالیٰ عنہ، تِمو کوٚر بیان، كنا نصيب في مغازينا، فرما، اسہِ اوس جنگن منٛز مِلان العسل والعنب، عسل چھِ ونان ماچھس، ماچھ تہِ اوس مِلان اسہِ۔ کُنہِ ساتہٕ ٲسۍ دُشمن ماچھ ہٮ۪تھ یِوان کھٮ۪نہٕ خٲطرٕ، مثلاً چٮ۪نہٕ خٲطرٕ۔ دَچھ تہِ ٲس مِلان اسہِ۔ فنأكله، پس أسۍ ٲسۍ تتھ کھٮ۪وان۔ عسل معنی گوٚو ماچھ، ہونی۔ عسل، یاد تھٲیزِ گوٚبرا۔ توے چھِ عسیل ونان عینہِ سۭتۍ، یتھ ماچھ یتھ چیٖزس آسہِ۔ قرآن مجیدس منٛز چھُ أکِس جایہِ لفظِ عسل آمُت، عسلا مصفیٰ، صرف أکِس جایہِ۔ حالانکہ سورہ نحلس منٛز چھِ ماچھِچ اہمیت آمٕژ وننہٕ، فیہ شفاء للناس، یہِ کِتھ کٔنۍ چھُ بنان ڈیٹیل سان۔ کُنہِ ساتہٕ کرو تِمن آیتن شرح انشاءاللہ۔ مگر أکِس جایہِ چھُ عسل لفظ سورہ محمدس منٛز، تتٮ۪ن چھُ دۄد، ماچھ، شراب، بیٚیہِ آب گوٚمُت اِکوٹے استعمال أکسٕے جایہِ۔ یُس تُہۍ اکثر چھُ قرآنس منٛز پران، تجری من تحتها الانہار، جنتس منٛز آسن نہرٕ۔ ییٚتٮ۪ن چھُ اکھ خاص نۄقطہٕ گوٚبرا، یِمن نہرن چھُ أکِس جایہِ تفسیٖر قرآن مجیدس منٛز، سورہ محمدس منٛز۔ سٲری پران اللہ اکبر، صرف أکِس جایہِ۔ عسلا مصفیٰ، صاف ماچھ، کُجا تتیُک ماچھ۔ ماچھس پٮ۪ٹھ چھِ کتھ، ماچھس منٛز چھِ وٕنکیٚس غالباً روٗس تہِ ونان، اوٚتانۍ ٲسۍ کینٛہہ ونان اتھ، یہِ چھُ لِکوِڈ۔ تِم تہِ چھِ آز ونان اتھ منٛز چھِ اینٹی سیپٹک پراپرٹیز۔ اگر کانٛہہ لیکھِ، یہِ چھُ ساینسی ناو، یہِ ہسا چھُ بٮ۪مارٮ۪ن کران ختم۔ کانٛہہ بٮ۪مٲرۍ روزِ نہٕ انشاءاللہ۔ فیہ شفاء للناس۔ خاص طور میادٕ چہِ پرابلم آسان، انٹیسٹائن پرابلم آسان، حتیٰ کہ سائیکک پرابلم آسان، سُہ گژھِ ماچھ کرُن استعمال حظ۔ فرمایا، أسۍ ٲسۍ کھٮ۪وان ماچھ، اگر اَسہِ جنگس منٛز مِلان ٲسۍ، ولا نرفعه۔ یاد تھٲیزِ گوٚبرا۔ فرمایا، أسۍ ٲسۍ ماچھ، یُس اَسہِ جلدی مِلان اوس، فوراً مِلان اوس، بیٚیہِ دَچھ، أسۍ ٲسۍ کھٮ۪وان تَتھ۔ أسۍ ٲسۍ نہٕ پتہٕ نِوان تَتھ برونٛہہ کُن کینٛہہ، ولا نرفعه۔ اَمہِ حدیث منٛز درٛاو، اگر کانٛہہ تیُتھ چیٖز آسہِ یُس پتہٕ روزِ نہٕ کینٛہہ، جلدی یی، یہِ ہیٚکہِ استعمال کٔرِتھ کُنہِ حدس تام حظ۔ تۄہہِ چھا سمجھ یِوان؟ البتہ تیُتھ چیٖز چھُنہٕ پانہٕ استعمال کرُن، یوٚتَن نہٕ حٲکِم کرِ تَتھ ڈسٹربیوٗٹ۔ برونٛٹھ یی اَننہٕ۔ یِم اَمہِ ورٲے چیٖز آسن، مثلاً پلو آسن، سامان آسہِ وغیرہ۔ ولا نرفعه، رواه البخاري ولأبي داود فلم يؤخذ منهم الخمس۔ اور امام ابو داود چھِ یِم لفظ انان، فرمان اتھ منٛز اوس نہٕ پٲنٛژِم حصہٕ یِوان وصوٗل کرنہٕ کینٛہہ۔ گوٚو، یِم چیٖز آسان نا لِکوِڈ، یِم خراب گژھنُک خدشہٕ آسہِ، یِم فوراً مِلن حظ، تِم ہیٚکہِ استعمال کٔرِتھ، مگر باقی چھُ سورُے مالِ غنیمتس منٛز جنگ مۄکلٲیِتھ، یہِ سورُے چھُ جمع کرُن وٲجِب، یُس تہِ مُسلمان یہِ حٲصِل کرِ۔ تُہۍ چھِو وٕنکیٚس پران اصوٗل گوٚبرا یِم۔ اَمہِ نِش چھِ اکثر بے خبر۔ وعن عبد الله بن عوف رضي الله تعالى عنه قال، اور عبداللہ بن ابی اوفیٰ کران بیان، تِمو کوٚر بیان رضی اللہ تعالیٰ عنہ، أصبنا طعاما يوم خيبر، فرمان کینٛہہ کھٮ۪نٕکۍ چیٖز مِلے أسۍ خیبرس منٛز۔ فكان رجل يجيء، پس کانٛہہ نفر اوس یِوان، فيأخذ منه مقدار ما يكفيه، سُہ اوس امہِ کھٮ۪نہٕ کہِ چیٖز منٛز تُلان یُس أمِس ضروٗرتہٕ مُطابق لگہِ ہا۔ گوٚو کھٮ۪ن چٮ۪نُک چیٖز ہیٚکہِ استعمال کٔرِتھ مگر ضروٗرتہٕ حساب۔ ثم ينصرف، امہِ پتہٕ اوس نیران۔ رواه أبو داود وصححه ابن الجارود والحاكم۔ امیُک معنی گوٚو ہر کانٛہہ سپٲہی، ہر کانٛہہ سولجر ہیٚکہِ تقسیٖم برونٛٹھ استعمال کٔرِتھ یِم کھٮ۪ن چٮ۪نٕکۍ چیٖز آسن، یِم خراب گژھنُک اندیشہِ آسہِ۔ ضروٗری چھُ جنگس منٛز تہِ گژھِ کھٮ۪ن چٮ۪ن آسُن، جسمٲنی اور فزیکل طاقت تہِ گژھِ آسُن۔ وصححه ابن الجارود والحاكم، امام ابن الجارود، امام حاکم چھِ اتھ ونان صحیح۔ وعن رفيع بن ثابت رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم، غور کرے بیٹے، من كان يؤمن بالله واليوم الآخر، اور رفیع، رافعُک شارٹ ناو رفیع رضی اللہ تعالیٰ عنہ، یہِ پوٚر تۄہہِ پتھ کُن تہِ۔ یِمو کوٚر بیان رفیع بن ثابت رضی اللہ تعالیٰ عنہُن، رسول اللہ صلی اللہ علیہ وسلمو فرمو، ییٚمِس اللہ تعالیٰ ہس پٮ۪ٹھ بیٚیہِ ٲخرت کِس دۄہس پٮ۪ٹھ آسہِ ایمان، فلا يركب دابة من فيء المسلمين، سُہ گژھِ نہٕ کھسُن مالِ غنیمتس کِس سوارِ پٮ۪ٹھ کینٛہہ، یعنی پانے کرِ سُہ استعمال۔ حتى إذا أعجفها ردها فيه۔ یاد حض تھٲیزِ گوٚبرا۔ ہاں، اگر سُہ کمزور گژھِ، تیٚلہِ چھُ أمِس واپس کرُن یہِ۔ فلا يلبس ثوبا في فيء المسلمين، نہ گژھِ یہِ مالِ غنیمتُک پلو کرُن استعمال۔ حتى إذا أخلقه رده فيه۔ ہاں، اگر یہِ پلو آسہِ بوسیٖدہ، یہِ آسہِ پرٛون گوٚمُت، یہِ کٔرِن مالِ غنیمتس منٛز۔ گوٚو، أکِس سپٲہِس چھُ، أکِس سولجرس چھُ لٲزِم کھٮ۪ن چٮ۪ن ورٲے یِم چیٖز یہِ رٹہِ، أمِس چھُ لٲزِم یہِ کرِ یہِ برونٛہہ کُن جمع، یا پننِس یُس أمِس امام آسہِ، یُس أمِس سپاہ سالار آسہِ، تٔمِس دِیہِ۔ اتھ منٛز چھنہٕ کُنہِ قٕسمٕچ خیانت جٲیز کینٛہہ۔ أخرجه أبو داود والدارمي ورجاله لا بأس بهم۔ ییٚتہِ چھُ اکھ ٹیکنیکل نۄقطہٕ۔ ییٚلہِ علماء ونان نا، محدثین ونان لا بأس بهم، امیُک معنی گوٚو اتھ سندِ منٛز چھُنہٕ کٕہٕنۍ حرج، یہِ چھُ صحیح سند۔ برونٛٹھ پٔکِو حض گوٚبرا۔ حدیث نمبر 1114۔ یِم چھِ کینٛہہ ٲخری پڑاو اَسہِ وٕنکیٚس یتھ درسس منٛز۔ وعن أبي عبيدة بن الجراح رضي الله تعالى عنه قال، ابو عبیدہ بن جراح، یہِ عظیٖم صحابی، ییٚمہِ اُمتُک امانت دار، أمِس لقب دیُت نبی صلی اللہ علیہ وسلمو۔ یِموٕے کوٚر بیان، قال سمعت رسول الله صلى الله عليه وسلم يقول، ورق پھِرِو۔ مےٚ بوٗز رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرمان، يجير على المسلمين بعضهم۔ بیٚیہِ بوٗزِو گوٚبرا، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرمان، يجير على المسلمين، مُسلمانن منٛز چھُ کانٛہہ تہِ، یہِ ہیٚکہِ پناہ دِتھ۔ مثلاً، مُسلمان دَپہِ، بہٕ چھُس أمِس کٲفرس دِوان پناہ، فلٲنۍ شخصس دِوان پناہ۔ یہِ چھُ اتھ بارس منٛز مجاز۔ یہِ اصوٗل تہِ زون تۄہہِ۔ مسلمان مجاز ہیں، مسلمان میں کوئی بھی مجاز ہے جنگ میں، وہ کسی کو بھی پناہ دے سکتا ہے۔ عصمت چھا بوزان؟ أخرجه ابن أبي شيبة وأحمد وفي إسناده ضعف۔ مگر امہِ کِس سندس منٛز چھُ ضعف۔ وللطيالسي من حديث عمرو بن العاص، اور امام طیالسی رحمۃ اللہ علیہ چھِ حدیث عمرو بن العاص انان، قال يجير على المسلمين أدناهم، مُسلمانن منٛز ہیٚکہِ ادنا مُسلمان تہِ کٲنٛسہِ پناہ دِتھ۔ یہِ چھُ مُسلمانس ویلیو۔ وفي الصحيحين، صحیح بخاری، صحیح مسلمس منٛز چھُ، عن علي قال، حضرت علی رضی اللہ تعالیٰ عنہ کوٚر بیان، ذمة المسلمين واحدة، تمام مُسلمانن ہٕنٛز پناہ چھِ اکٲے۔ یعنی أمِس مُسلمان دی پناہ، اکھ مُسلمان، سُہ مٲنۍ تو تُہۍ سارنٕے ہٕنٛز پناہ۔ يسعى بها أدناهم، ییٚمہِ خٲطرٕ اکھ ادنا تہِ ہیٚکہِ کوٗشِش کٔرِتھ، سعی کٔرِتھ۔ زاد ابن ماجه ومن وجه آخر، اور امام ابن ماجہ چھُ لفظ زیادٕ انان بیٚیہِ کِس سندس منٛز، ويجير عليهم أقصاهم، تِمن منٛز ہیٚکہِ یُس واریاہ دوٗر تہِ اوس، سُہ تہِ ہیٚکہِ پناہ دِتھ۔ پناہ آوا تۄہہِ سمجھ گوٚبرا؟ کانٛہہ مُسلمان دَپہِ، بیٚیہِ وَنہٕ بہٕ، یہِ چھُ بیٛاکھ اِمپاٹنٹ نۄقطہٕ، دَپہِ کانٛہہ دُشمن چھُ مثلاً یا کانٛہہ کٲفِر، کانٛہہ مُسلمان دَپہِ، یہِ حض روٚٹ مےٚ پانَس نِش، ییٚمِس پٮ۪ٹھ ہیٚکہِ نہٕ کانٛہہ حملہٕ کٔرِتھ، بہٕ چھُس أمِس پناہ دِوان۔ بہٕ چھُس أمِس جگہ دِوان، پناہ دِوان۔ اور اَمہِ پتہٕ ییٚمِس پناہ آو دِنہٕ، یعنی مُجار، مُستجار، أمِس پزِ سارنٕے مُسلمانن پناہ دیُن۔ آوا سمجھ؟ یہِ چھُ کُنہِ ساتہٕ ہٮ۪کان گٔژھِتھ۔ وفي الصحيحين من حديث، یِتھ کٔنۍ نبی صلی اللہ علیہ وسلمو ابو سفیانس متعلق فرمو رضی اللہ عنہ، ابو سفیان ییٚمِس پناہ دی، یا یُس کعبس منٛز ژاو، یا تٔمِس مِلیو پناہ، یعنی سُہ یی نہٕ وۄنۍ مارنہٕ کینٛہہ۔ وفي الصحيحين من حديث أم هانئ، اور صحیح بخاری، صحیح مسلمس منٛز چھُ اُمہِ ہانی سُنٛد حدیث۔ اُمہِ ہانی کٔرِو انڈرلاین گوٚبرا۔ اُمہِ ہانی بۄنہٕ کَنہِ چھُ۔ یہِ ٲس نبی صلی اللہ علیہ وسلمس پِتٕر بیٚنہِ، حضرت علی کی بہن رضی اللہ تعالیٰ عنہ، ابو طالب کی بیٹی۔ اصل ناو اوس یِمن فاختہ۔ چھا کانٛہہ لیکھن وول؟ فاختہ۔ اکھ ناو چھُ یِوان وننہٕ، ہند تہِ اوس یِمن ناو۔ مکہ شریف ییٚلہِ فتح گٔے، یہِ بنے اَمہِ ساتہٕ مُسلمان۔ بلکہِ نبی صلی اللہ علیہ وسلمو کوٚر غسل حض، بلکہِ نمازِ ضحیٰ تہِ پوٚرُکھ ٲٹھ رکعت۔ یہِ چھُ اُمہِ ہانی سُنٛدُے حدیث۔ بلکہِ اَکہِ دۄہ ٲسۍ نبی صلی اللہ علیہ وسلم وضوٗ کران، صحیح حدیث چھُ، اَپٲرۍ درٛاو اکھ مستوٗرات، اکھ شخص درٛاو، فرمووُکھ، "من ذا، یہِ کُس؟" گوٚو وضوٗوَس منٛز ہیٚکہِ جینوَن کَتھ تہِ کٔرِتھ، اَمہِ سۭتۍ گژھِ نہٕ کِہیٖنۍ۔ پتہٕ آو وَننہٕ، یہِ حض چھِ اُمہِ ہانی۔ یِہے اُمہِ ہانی چھِ بیان کران، "قد أجرنا"، اللہ اکبر، "قد أجرنا"۔ نبی صلی اللہ علیہ وسلمو فرمو اُمہِ ہانیَس، ییٚتٮ۪ن وٕچھِو تُہۍ زَنہِ ہُنٛد مقام تہِ۔ اکھ گٔے ژھرے کتھ، بیٛاکھ گوٚو پریکٹیکل۔ "قد أجرنا من أجرت"۔ فرموس، اسہِ دیُت تٔمِس پناہ، ییٚمِس ژےٚ دیُتُتھ پناہ۔ سٲری پٔرِو اللہ اکبر۔ گوٚو اگر مُسلمان زٔنۍ تہِ کٲنٛسہِ پناہ دی، باقی مُسلمانن تہِ چھُ أمِس پناہ دیُن، أمِس پٮ۪ٹھ وۄتھِ نہٕ وۄنۍ سامان کینٛہہ۔ آوا سمجھ؟ "قد أجرنا من أجرت"۔ أجرت معنی گوٚو پناہ دیُن۔ حدیث نمبر 1115، انڈرلاین کرو بیٹے۔ وعن عمر رضي الله تعالى عنه أنه سمع رسول الله صلى الله عليه وسلم يقول۔ اور عمر رضی اللہ تعالیٰ، عمر فاروق، یہِ عظیٖم تہٕ جلیٖل قدر صحابی، اسلامٕکۍ دوٚیِم خلیفہٕ، یِمو بوٗز رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان، رسول رحمتن فرمو صلی اللہ علیہ وسلم، تِم ٲسۍ فرماوان، "لأخرجن اليهود والنصارى من جزيرة العرب"۔ نبی صلی اللہ علیہ وسلمس اوس اکھ تمنا اکھ، فرمان ٲسۍ، بہٕ کڑکھ ضروٗر یہود نصارا، یِم کڑکھ بہٕ جزیرِ عرب منٛز نٮ۪بر۔ "حتى لا أدع إلا مسلما"۔ اور ییٚتہِ گوٚژھ روزُن صرف مُسلمانٕے یوت۔ تۄہہِ چھا سمجھ یِوان گۄڈٕ؟ جزیرۃ العرب معنی گوٚو نہٕ سعودی عربی یوت کینٛہہ، بلکہِ جزیرۃ العرب معنی گوٚو بحرِ ہند تہِ یتھ منٛز، بحرِ شام یتھ منٛز، بحرِ دجلہ یتھ منٛز، اور باقی یِم ایریا چھِ۔ رسول رحمت صلی اللہ علیہ وسلم فرمان، تِہنٛز خٲہِش ٲس، ییٚتہِ گوٚژھ بہٕ کڑکھ جزیرہ عرب منٛز کٲفر، یہود نصارا نٮ۪بر۔ اہل علم چھِ بیان کران، دپان، مگر پننہِ زندگی مبارکس منٛز گوٚو نہٕ اتھ پٮ۪ٹھ پوٗرٕ عمل کینٛہہ۔ تِمو کوٚر رۄخصت جہانس، اور امہِ پتہٕ حضرت عمر فاروقن رضی اللہ تعالیٰ عنہ، تِمو کوٚر اتھ پٮ۪ٹھ، اتھ خٲہِشہِ پٮ۪ٹھ عمل۔ یاد تھٲیزِ گوٚبرا، تِمو کٔرۍ یِم جلایہِ وطن، یہود و نصارا۔ آوا سمجھ؟ "حتى لا أدع إلا مسلما"۔ توے چھُنہٕ حرمینن منٛز چھُنہٕ کٲنٛسہِ غٲر مُسلمانس اجازت اژنس کینٛہہ۔ رواه مسلم۔ وعنه رضي الله تعالى عنه قال: كانت أموال بني النضير مما أفاء الله على رسوله۔ سورہ حشرس منٛز تہِ چھُ لفظ یہِ۔ اور حضرت عمر چھِ راوی رضی اللہ تعالیٰ عنہ، تِمو کوٚر بیان، بنی نضیرُک یُس مال اوس، بنی نضیر اوس یہودین اکھ قبیلہ، اکھ قسم اکھ۔ فرمان، یہنٛدِ مالہٕ منٛز سُہ مال گوٚو پلٹ۔ سورہ حشرس منٛز تہِ چھِ اَمِچ ذِکر۔ مما أفاء الله، یہِ اللہ تعالیٰ ہن کوٚر عطا پننِس رسوٗلس، اتھ چھِ ونان مالِ فَے، یُس جنگہِ ورٲے چھُ مِلان۔ بیٛاکھ گوٚو غنیمت، مما لم يوجف عليه المسلمون، یتھ پٮ۪ٹھ نہٕ مُسلمانو نہ گُرۍ دورٲے، یعنی کانٛہہ جنگ کوٚر نہٕ تِمو کینٛہہ، ولا رقاب، نہ دورٲے گُرۍ، نہ دورٲیِکھ اوٗنٹ۔ سمجھ چھا گوٚبرا یِوان؟ اتھ چھِ ونان مالِ فَے۔ اگر کانٛہہ غٲر مُسلمان ایگریمنٹ پھٕٹرایہِ، غدر کرِ، دُشمنی کرِ واپس پتہٕ، گوٚو أمۍ سُنٛد مال ہیٚکہِ جنگہٕ ورٲے تہِ مُسلمانن مِلِتھ۔ ولا رقاب، فكانت للنبي صلى الله عليه وسلم خاصة۔ فرمایا، یہِ مال اوس نبی رحمت صلی اللہ علیہ وسلمن خٲطرٕ خاص۔ یاد رکھنا، یہِ اوس نبی صلی اللہ علیہ وسلمس خٲطرٕ خاص، یہِ چھُنہٕ مالِ غنیمتٕکۍ پٲٹھۍ کینٛہہ گوٚبرا۔ مالِ غنیمت چھُ باقین تہِ یِوان دِنہٕ۔ فرمان، فكان ينفق على أهله نفقة سنة۔ فرمان، نبی صلی اللہ علیہ وسلم ٲسۍ خرٕچ کران پننِس اہل و عیالس پٮ۪ٹھ أکِس ؤریَس، سنة۔ وما بقي يجعله في القراء والسلع۔ اور یُس امہِ مالہٕ منٛز یہِ حظ باقی اوس روزان، سُہ ٲسۍ کران گُرٮ۪ن پٮ۪ٹھ خرٕچ یا اسلحن پٮ۪ٹھ خرٕچ۔ عدة في سبيل الله، اللہ تعالیٰ سٕنٛدِ وتہِ ہٕنٛز تیٲری خٲطرٕ۔ عدة، تِم ٲسۍ گُرۍ ہٮ۪وان اتھ، اسلحہ ہٮ۪وان اتھ، اللہ تعالیٰ سٕنٛدِ وتہِ تیٲری خٲطرٕ حظ۔ اتھ مالس چھِ ونان فیُک مال۔ آ سمجھ؟ ییٚتٮ۪ن پوٚر تۄہہِ نۄقطہٕ اکھ، بنو نذیر۔ تھوڑا یِہُنٛد تعارُف حظ۔ یہِ اوس مدیٖنہ شریٖفس منٛز یہوٗدن ہُنٛد بوٚڑ آبٲدی ہُنٛد قبیٖلہٕ۔ یِمو کوٚر نبی صلی اللہ علیہ وسلمس سۭتۍ ایگریمنٹ۔ تۄہہِ چھا سمجھ یِوان گوٚبرا؟ مگر یِمو کٔر عہد شکنی۔ زبردست کٔر یِمو عہد شکنی۔ پتہٕ کوٚر نبی صلی اللہ علیہ وسلمو یِمن پٮ۪ٹھ محاصرہ۔ اور پتہٕ آیہِ یِم جلایہِ وطن کرنہٕ۔ یِہُنٛدُے مال بنیو پتہٕ بطور مالِ فے، اتھ چھِ ونان مالِ فے۔ حالانکہ یِمن سۭتۍ آو نہٕ فایٹ کرنہٕ کینٛہہ۔ یہِ چھُ نبی صلی اللہ علیہ وسلمس خٲطرٕ مال اوسمُت خصوٗصی۔ پتہٕ کوٚر تِمو پننٮ۪ن ازواج مطہراتن پٮ۪ٹھ، یا یتیٖم ٲسۍ، مسکیٖن ٲسۍ، مسافر ٲسۍ وغیرہ۔ یہِ اتہِ بچان اوس، سُہ ٲسۍ کران پتہٕ نبی اکرم صلی اللہ علیہ وسلم اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرٕچ۔ وعن معاذ رضی اللہ تعالیٰ عنہ قال، سکرین أنِو گوٚبرا۔ غزونا مع رسول اللہ صلی اللہ علیہ وسلم خیبر۔ حضرت معاذ بن جبل رضی اللہ تعالیٰ عنہ کوٚر بیان، اَسہِ کوٚر رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ جنگِ خیبر۔ فاصبنا فیہا غنما، اَسہِ مِلے تتھ منٛز ریوڑ، ژھاوجہِ مِلے، کٹھ مِلے مثلاً۔ فقسم فینا رسول اللہ صلی اللہ علیہ وسلم، پس رسول اللہ صلی اللہ علیہ وسلم کوٚر یہِ تقسیٖم اَسہِ منٛز۔ طائفة وجعل بقيتها في المغنم، یہِ کوٚرُکھ تقسیٖم، کینٛہہ ژھاوجہِ کَرٮ۪کھ تقسیٖم اور اَمہِ پتہٕ باقٕے دِتُکھ مالِ غنیٖمتس منٛز۔ رواہ ابو داود ورجاله لا بأس بهم۔ امہِ حدیث منٛز درٛاو یہِ تہِ کہِ مالِ غنیٖمت یُس اصل مالِ غنیٖمت چھُ، تمہِ مالہٕ منٛز ہٮ۪کو گۄڈٕ تہِ، اگر سربراہ یژھِ، منٲسب ضروٗرتہٕ وِزِ ہیٚکہِ سُہ خرٕچ کٔرِتھ۔ وعن ابی رافع رضی اللہ تعالیٰ عنہ قال قال رسول اللہ صلی اللہ علیہ وسلم انی لا اخیس بالعہد۔ اور ابو رافع چھِ بیان کران رضی اللہ تعالیٰ عنہ، تِمو کوٚر بیان کہِ رسول اللہ صلی اللہ علیہ وسلمو فرمو، بے شک بہٕ چھُس نہٕ کران عہد شکنی۔ اگر نبی صلی اللہ علیہ وسلم غٲر مسلمانن سۭتۍ تہِ ایگریمنٹ کرِ ہا، یہِ چھُ جنگس منٛز عظیٖم اصوٗل۔ یتھ سکرینس کیٛاہ گوٚو؟ انی لا اخیس بالعہد، بہٕ چھُس نہٕ کران عہد شکنی، ولا احبس الرسل، نہ چھُس بہٕ غٲر مسلمانن ہٕنٛدۍ ایمبیسڈر، قٲصد، ایلچی۔ آز چھِنہ ونان سفیٖر، سفارت خان چھُنہ اَمے منٛز۔ بہٕ چھُس نہٕ یِم بنٛد تھاوان کینٛہہ، قٲد تھاوان کینٛہہ۔ اگر غٲر مسلمان تہِ کانٛہہ سفیٖر سوزِ ہا، نبی صلی اللہ علیہ وسلم ٲسۍ نہٕ أمِس بنٛد تھاوان کینٛہہ، مارنٕچ چھنہٕ کتھٕے۔ اللہ اکبر۔ سکرین چھا گژھان گوٚبرا؟ رواہ ابو داود و نسائی و صححہ ابن حبان۔ اور امام ابن حبان چھِ اتھ ونان صحیح۔ ییٚمہِ بابُک ٲخری حدیث۔ وعن ابی ہریرہ رضی اللہ تعالیٰ عنہ ان رسول اللہ صلی اللہ علیہ وسلم قال، اور ابو ہریرہ رضی اللہ تعالیٰ عنہ کوٚر بیان، رسول اللہ صلی اللہ علیہ وسلم فرمو، ان رسول اللہ صلی اللہ علیہ وسلم قال، ایما قریۃ اتیتموہا، یتھ تہِ بستی منٛز تُہۍ گٔژھِو، قریہ، قریہ چھِ گامس تہِ ونان، شہرس تہِ ونان، فاقمتم فیہا، پتہٕ روٗزِو تتھ منٛز تُہۍ، قیام کٔرِو، فسہمکم فیہا، تۄہہِ مِلہِ تتھ منٛز تُہُنٛد حصہٕ۔ و ایما قریۃ عصت اللہ و رسولہ، اور ییٚمہِ تہِ بستی اللہ تہٕ رسول سٕنٛز نافرمٲنی کٔر، فإن خمسها للہ و رسولہ، امیُک پٲنٛژِم حصہٕ مِلہِ اللہ تہٕ تٔمۍ سٕنٛدِس رسوٗلس خٲطرٕ، ثم ہی لکم، پتہٕ چھُ تُہنٛدِ خٲطرٕ۔ ییٚتٮ۪ن آو بیٚیہِ نۄقطہٕ، رواہ مسلم۔ باب الجزیہ والہدنہ، یِم چھِ مۄختصر اکھ زٕ باب گوٚبرا لاسٹس پٮ۪ٹھ، انشاءاللہ 5-7 منٹ لگن۔ اللہ تعالیٰ کٔرِن تُہنٛدِس صبرس برکت، بیٚیہِ تُہنٛدِس علمہٕ کِس شوقس برکت۔ باب الجزیہ والہدنہ، جزیہ معنی گوٚو، یہِ حظ یہِ راتھ تہِ ووٚن مےٚ یہِ، اگر غٲر مُسلمان مُسلمان مُلکس منٛز روزن، تِمن چھُ تقریباً 1 دیٖنار دیُن ؤری گٔژھِتھ۔ ٹیکس چھُ الگ چیٖز حض۔ پتہٕ چھِ تِمن پروٹیکشن کرٕنۍ ضروٗری۔ والہدنہ، ہدنہ چھِ ونان صلح۔ عن عبد الرحمن بن عوف ان نبی صلی اللہ علیہ وسلم اخذها، یعنی الجزیہ۔ اور عبد الرحمن بن عوف کران بیان، بے شک نبی صلی اللہ علیہ وسلم روٚٹ جزیہ۔ جزیہ آو تۄہہِ سمجھ؟ أسۍ کرو مۄختصر گوٚبرا۔ اگر اتھ زٕ ویڈیو تہِ گژھن، کانٛہہ پرواے چھُنہٕ۔ اگر زٕ حصہٕ تہِ گژھن، کانٛہہ پرواے چھُنہٕ۔ عبد الرحمن بن عوف رضی اللہ تعالیٰ عنہ فرمان، نبی صلی اللہ علیہ وسلم روٚٹ جزیہ عن مجوس حجرہ، مجوسن نِش، مجوس معنی گوٚو آتش پرست۔ یِم زٕ خدا چھِ مانان، نعوذ باللہ، خٲر تہٕ شرُک، یِم نارس چھِ کران عبادت۔ رواه البخاری وله طریق فی الموطا فیہا انقطاع۔ اور اکھ سند چھِ موطاہس منٛز تہِ، تتھ منٛز چھُ انقطاع۔ وعن عاصم بن عمر عن انس وعن عثمان بن سلیمان رضی اللہ تعالیٰ عنہم۔ یِم سٲری سلف چھِ بیان کران، عاصم بن عمر، انس، عثمان بن ابی سلیمان رضی اللہ عنہم، ان النبی صلی اللہ علیہ وسلم بعث خالد بن الولید۔ سٲری کرن غور غورا۔ بۄنہٕ کَنہِ چھُ باب، بۄنہٕ کَنہِ وٕچھِو۔ حدیث نمبر 1120۔ فرمان، نبی صلی اللہ علیہ وسلم سوٗز خالد بن ولید۔ خالد بن ولید سوٗزُکھ الی اکیدر، دومت الجندل، یہِ اوس جایہِ ناو، دومت الجندل۔ فاخذوہ فاتوا بہ، یہِ سوٗز نبی صلی اللہ علیہ وسلمو اتھ جایہِ۔ أمِس حکمرانس اوس ناو اکیدر، دومت الجندلُک اوس یہِ۔ فاخذوہ، یِمو روٚٹ حضرت خالد بن ولید۔ فاتوا بہ فحقن دمہ وسالہ علی الجزیہ۔ اچھا، حضرت خالدن رٔٹۍ یِم۔ اَمہِ پتہٕ اوٚنُکھ یہِ یِہُنٛد حکمران نبی صلی اللہ علیہ وسلمس نِش۔ اور اَمہِ پتہٕ روٚٹ نبی صلی اللہ علیہ وسلم أمِس جزیہ۔ خوٗن نہ بہایا، خوٗن کوٚرُکھ نہٕ أمۍ سُنٛد کینٛہہ۔ اور أمِس کٔرٕکھ مصلحت جزیہس پٮ۪ٹھ، أمۍ دیُت جزیہ۔ یہِ چھِ جزیہس دلیل حض۔ رواہ ابو داؤد۔ ییٚتٮ۪ن چھُ عاصم بن عمر، یعنی ابو عمر عاصم بن عمر بن قتادہ، یہِ چھُ عظیٖم تابعی، واریاہ حدیث کران روایت۔ مغاز، خاص کر جنگن متعلق اور سیرن متعلق، اَمِکۍ ٲسۍ یِم واریاہ مٲہِر۔ یِہنٛدِس ڈیٹ آف ڈیتھس پٮ۪ٹھ چھِ واریاہ روایت، 129 تہِ چھِ اکھ روایت، 129 منٛز درٛاے یِم دُنیا منٛز، رضی اللہ عنہ۔ بیٚیہِ پوٚر اَسہِ عثمان بن سلیمان، ابی سلیمان، یعنی عثمان بن ابی سلیمان بن جبیر بن مطعم، یِم ٲسۍ مکہ شریٖفٕکۍ قاضی۔ امام احمد اور باقی محدثین چھِ أمِس ونان ثقہ، عظیٖم تابعی اوس یہِ۔ وعن معاذ بن جبل قال بعثنی نبی صلی اللہ علیہ وسلم الی الیمن، اور معاذ بن جبل کران بیان، نبی صلی اللہ علیہ وسلم سوٗزُس بہٕ یمن، فامرنی ان آخذ من کل حالم دینارا، اور پس نبی صلی اللہ علیہ وسلم کوٚر مےٚ حکم، بہٕ رٹہٕ پرٛٮ۪تھ کُنہِ بالینگس نِش دینار، 1 دینار جزیہ۔ وٕنکیٚس چھِ پران جزیہ ڈِٹیل أسۍ۔ او عدلہ معافرا، یا رٹو امہِ بدلہٕ پلو حض، دینارس بدلہٕ۔ معافرین چھِ اتھ پلوس ونان۔ اخرجہ ثلاثہ وصححہ ابن حبان والحاکم، اور امام ابن حبان چھِ اتھ ونان صحیح، اور امام حاکم تہِ ونان صحیح۔ وعن عائذ بن عمرو المزنی رضی اللہ تعالیٰ عنہ عن النبی صلی اللہ علیہ وسلم قال، اور عائذ بن عمرو، یہِ عظیٖم صحابی، یِم ٲسۍ پتہٕ گٔے یِم بصرہ، بیعت رضوانس منٛز تہِ ٲسۍ یِم شٲمِل۔ یزید بن معاویہ سٕنٛدِ دورس منٛز کوٚر یِمو انتقال، رضی اللہ تعالیٰ عنہ۔ یِم ٲسۍ بیان کران، عن النبی صلی اللہ علیہ وسلم قال، نبی صلی اللہ علیہ وسلم فرمو، الاسلام یعلو، اسلام گژھِ بلند، غٲلب، ولا یعلیٰ، اسلام گژھِ نہٕ مغلوب کینٛہہ۔ وعن ابی ہریرہ رضی اللہ تعالیٰ عنہ ان رسول اللہ صلی اللہ علیہ وسلم قال، اور ابو ہریرہ چھِ بیان کران رضی اللہ تعالیٰ عنہ، رسول اللہ صلی اللہ علیہ وسلم فرمو، قال لا تبدأ اليهود ولا النصارى بالسلام، یہود و نصرانن ٲسۍزیو نہٕ یورے سلام کران۔ وإذا لقيتم أحدهم في طريق فاضطروه إلى أضيقه، ییٚلہِ تِم تۄہہِ لبن، تُہۍ وٕچھِو کُنہِ جایہِ وتہِ پٮ۪ٹھ، تِمن کٔرۍزیو وتھ تنگ، سلام چھنہٕ یورے کرٕنۍ، کیازِ یہود چھِ اسلامٕکۍ کٹر دشمن۔ رواه مسلم۔ وعن المسور بن مخرمة ومروان أن النبي صلى الله عليه وسلم قال، سکریٖن گوٚو خبر کوٚت حض۔ سکریٖنہِ واجِنۍ تہِ گٔے خبر کوٚت۔ سکریٖن گوٚو خبر کوٚت۔ سکریٖن واجِنۍ تہِ گٔے، الحمدللہ آے واپس۔ وعن المسور بن مخرمة ومروان أن النبي صلى الله عليه وسلم خرج عام الحديبية۔ مسور بن مخرمہ اور مروان چھُ بیان کران، یِم چھِ ٲخری 2-4 منٹ گوٚبرا۔ نبی صلی اللہ علیہ وسلم درٛاے، خرج عام الحدیبیہ، ییٚلہِ حدیبیہ گوٚو۔ فذکر الحدیث، اَمہِ پتہٕ کوٚرُکھ بیان یہِ حدیث، بطولہ، یہِ چھُ طویل حدیث۔ وفیہ، اور اتھ منٛز چھُ یہِ تہِ آمُت، ھذا ما صالح علیہ محمد بن عبداللہ سہیل ابن عمر۔ یہِ صلاح چھِ کران محمد بن عبداللہ صلی اللہ علیہ وسلم سہیل بن عمرس سۭتۍ۔ علی وضع الحرب 10 سنین، 10 ؤرین گژھِ نہٕ جنگ کینٛہہ۔ گوٚو مُسلمان غٲر مُسلمان ہٮ۪کن پانہٕ ؤنۍ ایگریمنٹ تہِ کٔرِتھ، جنگ بندی تہِ کٔرِتھ۔ ویأمن فیہا الناس، لُکھ روزن اتھ منٛز امنس منٛز۔ ویکف بعضهم علی بعض، اور اکھ بیاکھ رُکایہِ پنُن اتھٕ جنگ نِش۔ رواہ ابو داؤد واصلہ فی البخاری، اور امیُک اصل چھُ بخاریس منٛز۔ واخرج مسلم بعضه من حدیث انس فیہ، اور امام مسلم چھُ انان حدیث انس، تتھ منٛز چھُ یہِ تہِ آمُت، ان من جاءنا منکم، یہِ لفظ تہِ اتھ صلحس منٛز چھُ، اتھ ایگریمنٹس منٛز یہِ تہِ آمُت، اگر اسہِ منٛز کانٛہہ آو تۄہہِ منٛز، لم نردہ علیکم، أسۍ ترٛاوو نہٕ واپس کینٛہہ، یہِ ووٚن کٲفرو گوٚبرا۔ ومن جاءکم منا رددتموہ علینا، اور یُس تۄہہِ نِش آو سون نفر، سُہ چھُ واپس کرُن۔ فقالوا انکتب ھذا، پس لُکو کوٚر عرض، أسۍ لیکھو حظ یا رسول اللہ یہِ؟ یا رسول اللہ؟ قال نعم، فرمووُس لیکھِو، انہ من ذہب منا الیہم فابعدہ اللہ۔ اللہ اکبر۔ یُس شخص اسہِ منٛز گژھِ یِمن نِش، اللہ تعالیٰ کرِ تٔمِس دوٗر۔ ومن جاءنا منہم، اور یُس یِمن نِش اسہِ نِش آو، فیجعل اللہ لہ فرجا ومخرجا، اللہ تعالیٰ کرِ تٔمِس کُشادگی، اللہ تعالیٰ کرِن سانہِ خٲطرٕ تہِ وتھ یَلہٕ۔ عام الحدیبیہ 5-6 ہجری منٛز گوٚو یہِ گوٚبرا۔ یہِ پٔرِو تُہۍ سیرت چٮ۪ن کِتابن منٛز ڈِٹیل سان، یہِ عظیٖم واقعہ حدیبیہ، یتھ منٛز پوٚر اَسہِ راوی مروان تہِ، مروان بن حکم اموی، ابو عبد الملک چھِ یِمن کُنیت۔ حضرت امیر معاویہن بنٲے یِم مدیٖنہٕ گورنر، گورنر حظ۔ دمشقس منٛز چھِ یِہٕنٛز وفات 65 ہجری منٛز۔ اکھ پوٚر اَسہِ سہیل بن عمر رضی اللہ تعالیٰ عنہ، یہِ اوس گۄڈٕ کٲفرن ہُنٛد، یِم کفار قریش ٲسۍ، تِہُنٛد سردار اوس یہِ۔ پتہٕ بنے یِم عظیٖم صحابی، عظیٖم صحابی۔ اور گۄڈٕ ٲسۍ یِم گۄڈٕ پٮ۪ٹھٕے کٲفرن منٛز یِم عقل مند ٲسۍ، خطیب ٲسۍ، تِمن منٛز ٲسۍ یہِ واریاہ، واریاہ یہِ حظ یہِ برونٛٹھ برونٛٹھ۔ بدرس منٛز گٔے یِم قٲد تہِ۔ مکہ شریف ییٚلہِ فتح گوٚو، پتہٕ بنے یِم مُسلمان تہِ۔ یاد رکھنا، 14 ہجری منٛز گٔے یِم یرموکس منٛز شہید، رضی اللہ تعالیٰ عنہ۔ کینٛہہ چھِ ونان، نہ حظ، 18 ہجری منٛز گٔے یِم طاعون کہِ بٮ۪مارِ سۭتۍ گُزرے یِم۔ وعن عبد الله بن عمر رضي الله تعالى عنهما عن النبي صلى الله عليه وسلم قال: من قتل معاهدا لم يرح رائحة الجنة۔ اللہ اکبر۔ راتھ تہِ ووٚن مےٚ یہِ غالباً۔ اور عبداللہ بن عمر چھِ راوی، فرمان نبی صلی اللہ علیہ وسلم فرمو، یُس أمِس غٲر مُسلمانس ییٚمۍ ایگریمنٹ چھُ کوٚرمُت، یُس أمِس قتل کرِ، یہِ قٲتل لبہِ نہٕ جنتٕچ خوشبو تہِ کِہیٖنۍ۔ وإن ريحها ليوجد مسيرة 40 عاما، حالانکہ جنتٕچ خوشبو چھِ 40 ؤری پتہٕ یِوان۔ یتھ وتہِ 40 ؤری لگن پکنس، جنتٕچ خوشبو چھِ اتہِ پٮ۪ٹھ تہِ یِوان محسوٗس گژھان۔ یوٗتاہ چھُ جنت بوٚڑ۔ اخرجہ البخاری۔ ٲخری اورا نَیہِ پٮ۪ٹھ کرو أسۍ برابر انشاءاللہ کتاب الجہاد، باب الجہادُک ٲخری۔ مےٚ چھِ پتہ تُہۍ ٲسِو تھٔکمٕتۍ، مگر تۄہہِ چھُنہٕ پتہٕے تُہۍ کۭتیٛاہ خۄش قسمت تہٕ عظیٖم تہٕ اعلیٰ چھُ گوٚبرا انشاءاللہ۔ باب السبق والرمی۔ ٲخری گوٚبرا، گُر سوار اور تیٖر اندازُک بیان۔ یعنی اکھ سپاہ سالار زیُٹھ ہیٚکہِ گُر سوار تہِ کرنٲیِتھ، ریسنگ تہِ کرنٲیِتھ، کمپٹیشن اتھس۔ عن ابن عمر رضی اللہ تعالی عنہما قال: سابق النبي صلى الله عليه وسلم بالخيل التي قد أزمرت۔ ابن عمر چھِ بیان کران رضی اللہ تعالی عنہ، تِمو کوٚر بیان، نبی صلی اللہ علیہ وسلم کوٚر گُر ریس، گھوڑوں کو دوڑائے، جاے ٲس التي قد أزمرت من الحفیہ، حفیہ اوس جاے۔ گوٚو گُرۍ سوٲرۍ چھِ جٲیز گوٚبرا۔ وكان أمدها ثنية الوداع۔ یاد رکھنا، جفیہ پٮ۪ٹھ ثنیہ، یِم چھِ دۄنوَے جایہِ، یِم چھِ دۄنوَے جایہِ، یِم حظ تیار شُدہ گُرۍ ٲسۍ، یِمن تھووُکھ جاے ییٚتہِ پٮ۪ٹھ یوٚتام۔ وكان أمدها ثنية الوداع۔ اچھا، وسابق بين الخيل التي لم تزمر۔ مگر تِم گُرۍ یِم نہٕ وُنہِ تیار ٲسۍ کینٛہہ، تِم گُرۍ سوار، تِہنٛز جاے تھٲوٕکھ، مثلاً سمجھن موٗجوٗب وَنہٕ بہٕ، کمزور پہم ٲسۍ۔ من الثنية إلى مسجد بني زريق، ثنیہ پٮ۪ٹھٕ بنی زریق کی مسجد تام۔ آو حظ، مثلاً سمجھن موٗجوٗب وَنہٕ بہٕ، کٲنٛسہِ تھوو أسۍ 10 کِلوٗمیٖٹر، کٲنٛسہِ تھوو أسۍ 50 کِلوٗمیٖٹر۔ وكان ابن عمر في من سابق، متفق عليه۔ اللہ اکبر۔ راوی کران بیان، دپان ابن عمر ٲسۍ، تِم تہِ ٲسۍ یتھ کمپٹیشنس منٛز شریٖک۔ گوٚو کمپٹیشن چھُ امہِ منٛز ثٲبت حظ۔ پتہٕ یِمن زیُٹھ کانٛہہ انعام۔ البتہ ییٚتٮ۪ن کرٕ بہٕ یہِ نصیحت، یُس بعض جاین چھُ کانٛہہ درسگاہ یا کانٛہہ انتظامیہ، کانٛہہ یہِ حظ یہِ، مثال طور پر، کِتاب کانٛہہ تھاوان، پتہٕ تھاوان فارم حظ، اتھ کھیٚیِو رۄپیہِ 200 تھاوان، 300 تھاوان، پتہٕ دِوان فٔسٹس۔ سٲری چھا بوزان؟ فٔسٹس دِوان رۄپیہِ لچھ یا 50,000 یا 30,000 یا 20,000۔ یہِ حظ یہِ، یہِ چھا بوٗزمُت تۄہہِ؟ چھِنہ 200 رۄپیہِ بٔرِن فارمس، کِتاب تھاوان امہِ خٲطرٕ۔ یہِ چھُ غلط طریٖقہٕ گوٚبرا۔ یہِ چھُ زارس منٛز یِوان۔ یہِ چھُ أکسٕے مِلان، پتہٕ دۄن، پتہٕ ترٛٮ۪ن، پتہٕ ژورن۔ ہاں، اگر یہِ کِتاب یی تھاونہٕ کمپٹیشن، پتہٕ دی کانٛہہ زیُٹھ یا انتظامیہ دی پننہِ طرفہٕ، الحمدللہ، یہِ چھِ عظیٖم کٲم۔ ہاں، کھٮ۪ن چٮ۪نٕچ دِنۍ لاگت سٹوڈنٹس یا یِم پارٹسِپیٹ آسن، اگر تِم کھٮ۪ن چٮ۪نس متعلق یا لاگت لگہِ، سُہ چھُ الگ چیٖز۔ مگر یِہنٛدۍ پونٛسہٕ لاگٕنۍ کمپٹیشنس منٛز، پتہٕ فسٹ پوزیشن وٲلِس یہِ حظ یہِ سورُے انعام دیُن، یہِ چھُ ٹاپ کلاس زار۔ ٹاپ کلاس ووٚن مےٚ سمجھن موٗجوٗب۔ متفق عليه۔ زاد البخاري، قال سفيان من الحفياء إلى ثنية الوداع 5 أميال۔ ووٚن نا مےٚ وۄنۍ، امام بخاری چھُ یہِ لفظ زیادٕ انان، امام سفیان ونان حفیا پٮ۪ٹھ ثنیت الوداعس تام۔ اتہِ پٮ۪ٹھ چھِ 5 میٖل۔ تۄہہِ آسہِ نا بوٗزمُت ہُتھ شعرس منٛز تہِ، طلع البدر علينا من ثنيات الوداع، وجب الشكر علينا ما دعا لله داع۔ یِمو لۄکچہِ لۄکچہِ کورِ ووٚن یہِ۔ 5 کِلوٗمیٖٹر، أو 6 یا 6 کِلوٗمیٖٹر۔ ومن الثنية إلى مسجد بني زريق ميل۔ دپان ثنیہ پٮ۪ٹھٕ مسجد بنی زریقس تام اوس اکوے میٖل۔ امے منٛز چھُ وٕنکیٚس وۄنۍ سایکل ریسنگ وغیرہ۔ گوٚو نبی صلی اللہ علیہ وسلمس نِش چھُ ثٲبت حظ یہِ۔ وعنه رضي الله تعالى عنه أن النبي صلى الله عليه وسلم سابق بين الخيل۔ اور ابن عمر چھُ بیان کران رضی اللہ تعالیٰ عنہ کہ نبی صلی اللہ علیہ وسلمو کرنوو کمپٹیشن، مسابقت کرنووکھ گُرٮ۪ن درمیان۔ وفضل القرحة في الغابة، یاد تھٲیزِ گوٚبرا۔ اور یِم جوان گُرۍ ٲسۍ، تِہُنٛد تھووُکھ حدِ ہُنٛد فرق۔ جوان گُرۍ ٲسۍ، گُرٮ۪ن چھِنہ قٕسٕم آسان، جوان گُرۍ دورِ زیادَے۔ گُرۍ منٛزٕے چھُ آز وَنان أسۍ ہارن انجن، ہارس انجن، گُرۍ سُنٛد دور چھُ ماننہٕ یِوان۔ یِتھ کٔنۍ اکھ تیز گٲڑۍ یا سومو وغیرہ چھِ پکان، تیوٗتاہ چھُ گُر پکان۔ یِہُنٛد حد تھووُکھ مدِ نظر، فرق تھٲوٕکھ ملحوظ۔ گوٚو کمپٹیشنس منٛز چھِ یِم چیٖز تھاوٕنۍ یاد۔ رواه أحمد وأبو داود وصححه ابن حبان۔ وعن أبي هريرة رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم، اور ابو ہریرہ چھِ رضی اللہ تعالیٰ عنہ کوٚر بیان، رسول اللہ صلی اللہ علیہ وسلم فرمو، لا سبق إلا في خف۔ فرموکھ مقابلہٕ گژھِ، دورِ ہُنٛد مقابلہٕ کرناوُن اوٗنٹن منٛز، صرف اوٗنٹن منٛز۔ اتھ چھِ ونان خف لفظ گوٚبرا۔ أو نصل، یا گُرٮ۪ن منٛز، أو حافر، یا چھُ آمُت تیٖر انداز اتھ مقابلس منٛز۔ ییٚتٮ۪ن چھُ آمُت یِمن ترٛٮ۪ن چیٖزن منٛز کٔرۍزیو مقابلہٕ بٲزی۔ رواه أحمد والثلاثة وصححه ابن حبان۔ امام ابن حبان چھِ اتھ ونان صحیح۔ وعنه عن النبي صلى الله عليه وسلم قال، اور ابو ہریرہ چھِ بیان کران رضی اللہ تعالیٰ عنہ، تِمو کوٚر بیان، عن النبي صلى الله عليه وسلم قال، نبی صلی اللہ علیہ وسلم فرمو، من أدخل فرسا، ییٚمۍ گُر کوٚر دٲخل، بين فرسين، دۄن گُرٮ۪ن منٛز، وهو لا يأمن أن يسبق فلا بأس به۔ کٲنٛسہِ کوٚر پنُن گُر دٲخل، یہِ چھُ کمپٹیشنس منٛز گژھان، ریسنگ منٛز گژھان کُنہِ ساتہٕ۔ تہٕ یہِ حظ یہِ، اگر کٲنٛسہِ کوٚر گُر دٲخل دۄن گُرٮ۪ن منٛز، ترٛیٚیِم گُر گوٚو نا اتھ منٛز دٲخل وۄنۍ، وهو لا يأمن أن يسبق فلا بأس به۔ امہِ پتہٕ روٗد نہٕ یہِ خیال، یقیٖن کٔمۍ سُنٛد گُر گوٚو برونٛٹھ۔ اتھ متعلق، فإن أمن فهو قمار۔ اتھ چیٖزس چھُنہٕ حرج کینٛہہ۔ یہِ حظ یہِ گُر گوٚو برونٛٹھ۔ بیٚیہِ بوٗزِو اَکہِ لَٹہِ، ترٛےٚ گُرۍ چھِ، ترٛٮ۪ن گُرٮ۪ن منٛز ژاو اکھ گُر، یِہوٚے گوٚو برونٛٹھ حظ۔ اتھ چیٖزس چھُنہٕ پرواے کینٛہہ۔ فإن أمن فهو قمار۔ ہاں، اگر أمِس شخصس چھُ یقیٖن، گۄڈے چھُ أمِس یقیٖن، یہِ گژھِ برونٛٹھ گۄڈے۔ یاد تھٲیزِ گوٚبرا، نبی صلی اللہ علیہ وسلمو فرموو، قمار، یہِ چھُ زار۔ قمار چھُ وٕنکیٚس تہِ لفظ گژھان زارٕ خٲطرٕ استعمال۔ البتہ قرآنِ مجیدس منٛز چھُ میسر گوٚمُت استعمال، میسر۔ یُسر منٛز درٛامُت، یُسر چھُ ونان آسٲنی، ایزی۔ زٲرۍ چھُنہ زینان ایزی پٲٹھۍ، پتہٕ چھُ یہِ کھارٕے گژھان۔ اور زارس آو وننہٕ رجس من عمل الشیطان، مکریار شیطان سٕنٛز عمل۔ رواه احمد و ابو داؤد۔ بیٚیہِ بوٗزِو اَکہِ لَٹہِ گوٚبرا، کنفیوجن ما آسہِ۔ اگر کمپٹیشن چلان چھُ گُرٮ۪ن، کانٛہہ گُر ژاو باے the وے ژاو برونٛٹھ، یہِ گوٚو دۄن گُرٮ۪ن برونٛٹھ، اتھ چھُنہٕ کانٛہہ پرواے۔ بیٛاکھ گوٚو، کٲنٛسہِ چھِ پوٗرٕ یقیٖن، ہُم زٕ گُرۍ چھِ کمزور، میون گُر چھُ واریاہ طاقتور، یہِ پَرِ برونٛٹھ۔ گوٚو نا، دھوکہٕ بٲزی گژھِ نہٕ آسٕنۍ اتھ منٛز کینٛہہ۔ رواه احمد و ابو داؤد و اسناده ضعیف۔ تۄہہِ چھا سمجھ یِوان گوٚبرا؟ وعن عقبہ، ٲخری حدیث، سٲری پرن الحمدللہ۔ الحمدللہ چھُ توفیٖقس پرُن تۄہہِ انشاءاللہ۔ اللہ تعالیٰ سُنٛد توفیٖق کوٗتاہ چھُ یہِ؟ یہِ چھُ ٲخری حدیث، سکرینس پٮ۪ٹھ أنِو گوٚبرا۔ کتاب الجہادُک، یتھ منٛز أسۍ تقریباً، صرف کتاب الجہادس منٛز تقریباً، تُہۍ وٕچھِو یہِ علم کوٗتاہ چھُ ضروٗری۔ یہِ سٲری وٮ۪ژھناوُن، یہِ پوٚر اَسہِ، یَتھ منٛز پٔرۍ لگ بگ اَسہِ 50 حدیث، الحمدللہ۔ 50 زیادٕ، 50 زیادٕ۔ راتھ تہٕ أزکِس دۄن درسَن منٛز۔ آز پیوٚو تھوڑا تۄہہِ زیادَے پَہم صبر کَرُن، تِکیٛازِ تھوڑا گژھِ اَتھ کنفیوٗز، اَمہِ سۭتۍ روزِ ہا یہِ ترتیٖب سان اَصٕل پٲٹھۍ۔ وعن عقبة بن عامر رضي الله تعالى عنه قال: سمعت رسول الله صلى الله عليه وسلم وهو على المنبر۔ اور عقبہ بن عامر چھِ رضی اللہ تعالیٰ عنہن کوٚر بیان، مےٚ بوٗز رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرمان، علی المنبر، منبر شریفس پٮ۪ٹھ ٲسۍ فرمان، یقول، عقبہ بن عامر چھِ یہِ بیان کران، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ منبر شریفس پٮ۪ٹھ فرمان، کیٛاہ ٲسۍ فرمان؟ وَأَعِدُّوا لَهُم مَا اسْتَطَعْتُم مِّن قُوَّةٍ۔ اللہ تعالیٰ فرمان، تُہۍ تھٲیزیو پننہِ طاقتہٕ مُطابق، کٔرزیو تُہۍ دُشمنن سۭتۍ مُقابلہٕ خٲطرٕ تیٲری۔ من قوة، طاقت۔ ومن رباط الخیل، بیٚیہِ گُرۍ بنٛد کٔرِتھ۔ گوٚو فزیکل طاقت تہِ گژھِ آسُن ضروٗری۔ الآیہ، ٲخرس تام۔ الا، نبی صلی اللہ علیہ وسلم ٲسۍ اتھ تفسیٖر کران، ان القوة الرمی، ییٚتٮ۪ن چھُ مُراد طاقتس نِش رمی، رمی کٔرِو انڈرلاین۔ بیٛاکھ ورق پھِرِو گوٚبرا۔ رمی معنی گوٚو تیٖر انداز۔ گوٚو نا، ویپن تہِ چھُ ضروٗری۔ اہن حظ، یورٕ چھِ دُشمن، اہن حظ، یورٕ ٹینکہٕ، یورٕ آسہِ نیوکلر پاور، یورٕ آسن گنڈٕ ٲلوٕ، تِم ما چلن حظ؟ گنڈٕ ٲلوٕ ما چلن؟ یا یورٕ لگایہِ کانٛہہ ٹماٹر پیٖٹۍ آسہِ کٲنٛسہِ، جلگوزٕ آسن، سامانس گژھِ نا سامانٕے آسُن۔ الا ان القوة الرمی۔ فرمووُکھ، طاقت چھُ بے شک مُراد زار۔ یاد تھٲیزِ گوٚبرا۔ طاقت چھُ مُراد ییٚتٮ۪ن الرمی، تیٖر اندٲزی۔ الا ان القوة الرمی۔ ترٛیٚیہِ لٹہِ فرمووُکھ، ترٛیٚیِمہِ لٹہِ تہِ طاقت چھُ مُراد الرمی۔ رمی گوٚو تیٖر اندٲزی۔ حضرت عمر ٲسۍ فرمان، پنٕنۍ بچہِ ہیٚچھنٲیزیوکھ تیٖر اندٲزی، بیٚیہِ سرٛانٛٹھ دِنۍ، بیٚیہِ گُر سوار۔ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ آز کوٚر اَسہِ یہِ مُکمل۔ اللہ تعالیٰ کٔرِنۍ اَسہِ پننہِ وتہِ منٛز، پننہِ کلمہٕ خٲطرٕ، پننہِ دیٖنِ رحمت خٲطرٕ شہادت عطا۔ بیٚیہِ سون موت ٲسِن پننِس اللہ تعالیٰ سٕنٛدِ رسوٗل سٕنٛدِس شہرس منٛز۔ یہِ ٲسۍ دُعا کران حضرت عمر رضی اللہ تعالیٰ عنہ۔ پگاہ پرو گوٚبرا أسۍ انشاءاللہ بیٛاکھ عظیٖم کتاب، سہل، آسان، جامع، مختصر اور ضروٗری کتاب الاطعمہ، کھٮ۪ن چٮ۪نٕکۍ A to Z احکام تہٕ مسٲیِل انشاءاللہ۔ مےٚ چھُ باسان عصمت آسہِ اَسہِ شاید أنٛدرٕ وۄہان تہِ۔ یہِ حظ یہِ، بہرحال اگر کورِ وۄہان تہِ کینٛہہ پرواے چھُنہٕ انشاءاللہ۔ یہِ حظ یہِ، مگر آز ٲس یہِ ضروٗرت اَسہِ گوٚبرا۔ اللہ تعالیٰ تھٲیِن تُہۍ پننِس رحمتس منٛز، بیٚیہِ کٔرِن تُہۍ اللہ سبحانہ و تعالیٰ پننہِ دیٖنِ رحمتُک زیادٕ زیادٕ گاش عطا۔ یہِ گاش دِیِن اَسہِ اللہ تعالیٰ تۄہہِ سارنٕے بیٚیِس تام واتناونہٕ۔